میٲنِس کٲنٛسہِ صحابیس بٔربل ووٚن، تٔمِس کیٛاہ چھُ؟ فعلیہ لعنت اللہ، تٔمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، والملائکۃ، بیٚیہِ ملائکۃ المقربینن ہٕنٛز لعنت، والناس اجمعین، بیٚیہِ تمام لُکن ہٕنٛز لعنت۔ میانیو عزیزو، میانیو شفیقو، پننِس منہجس تہٕ عقیدس کٔرِو مضبوٗطی سان رٲچھ، کیازِ کِسرِ تٔلۍ چھُو آب ژاننہٕ۔ گرن کُن دِیِو نظرا، گرن منٛز چھُ درٛٲمٕتۍ زُرۍ، پتہٕے چھو نہٕ أمِس زِٹھِس میون نیٚچوٗ تہٕ میون زُر کوٚت چھُ ووتمُت۔ أمِس کیٛاہ چھُ امیر معاویہس متعلق خیال؟ أمِس کیٛاہ چھُ حضرت ابابکر صدیقس متعلق عقیدٕ رضی اللہ تعالیٰ عنہ؟ أمِس کیٛاہ چھُ فاروق اعظمس متعلق عقیدٕ رضی اللہ تعالیٰ عنہ؟ أمِس کیٛاہ چھُ عائشہ رضی اللہ تعالیٰ عنہس متعلق عقیدٕ؟ أمِس کِتھ پٲٹھۍ چھُ زہر دٮ۪ماغس برنہٕ آمُت؟ یہِ کِتھ پٲٹھۍ چھُ پننہِ منہج نِش دوٗر کرنہٕ آمُت؟ یہِ کِتھ پٲٹھۍ چھُ پننٮ۪ن اسلافن نِش متنفر کرنہٕ آمُت؟ خیال کٔرِو، خیال کٔرِو، یُتھ نہٕ تُہۍ تِمن چیٖزن منٛز گٔژھِو آوٕرۍ، یِم چیٖز چٲنِس دیٖنس تہٕ ایٖمانس ضایع کرن۔ چھُ دِل بے قرارے بلارے مدینہ، پھلم انہارے بلارے مدینہ۔ چھُ دِل بے قرارے بلارے مدینہ، پھلم انہارے بلارے مدینہ۔ مےٚ چھُم ٹوٹھ کوٗتاہ وَنَے از بہٕ کُس چھُم۔ مےٚ چھُم ٹوٹھ کوٗتاہ وَنَے از بہٕ کُس چھُم۔ نبی تاجدارے بلارے مدینہ، نبی تاجدارے بلارے مدینہ۔ چھُ دِل بے قرارے بلارے مدینہ۔ سٮ۪ٹھاہ شوق در دِل مدینس بہٕ گژھٕ ہا۔ رۄبا سٮ۪ٹھاہ شوق در دِل مدینس بہٕ گژھٕ ہا، مگر مےٚ نَے کانٛہہ گُزارے بلارے مدینہ۔ مےٚ نَے کانٛہہ گُزارے بلارے مدینہ۔ پھلم انہارے بلارے مدینہ۔ پھِرُکھ بُتھ حدیثن، یہِ سُنتن تہٕ فرضن۔ پھِرُکھ بُتھ حدیثن، یہِ سُنتن تہٕ فرضن۔ مےٚ گوٚو نَے گوارے بلارے مدینہ۔ مےٚ گوٚو نَے گوارے بلارے مدینہ۔ چھُ دِل بے قرارے بلارے مدینہ۔ مدینہ۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ چھُ کُفرُک زنگارے بُلارے مدینہ۔ چھُ کُفرُک زنگارے بُلارے مدینہ۔ پھلٮ۪م انہارے بُلارے مدینہ۔ چھُ دِل بے قرارے بُلارے مدینہ۔ واجب الاحترام صدر محترم جمعیت اہل حدیث حلقہ نور باغ، دیگر نظماء حلقہ جمعیہ، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ گوٚو مہربان، آسمان پٮ۪ٹھ گٔے رحمتِ باران نٲزِل۔ اللہ تعالیٰ بنٲیِن یہِ بٲرِش نٲزِل گژھٕنۍ پرٛٮ۪تھ کٲنٛسہِ مُسلمان تہٕ اِنسان سٕنٛدِ خٲطرٕ نفع بخش تہٕ فٲیدٕ مند۔ سانہِ زِراعت خٲطرٕ، سانہِ فصلہٕ خٲطرٕ، سانٮ۪ن باغاتن ہٕنٛدِ خٲطرٕ، پرٛٮ۪تھ کٲنٛسہِ صاحبہٕ سٕنٛدِ خٲطرٕ کٔرِن امہِ بٲرِشہِ ہٕنٛدِ ذٔریعہٕ اللہ تعالیٰ بے شمار نفع عطا، بے شمار فٲیدٕ عطا۔ اللہ تعالیٰ کٔرِن نرِ مزوٗرن یٲری، تٲجر پیشن یٲری، مُلٲزِم پیشن یٲری، نان گارن یٲری، زمیٖندارن کٔرِن یٲری، بے اولادن کٔرِن اولاد صالح عطا، بیمارن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ۔ یِم گُزریمٕتۍ تِہنٛز قبر کٔرِن پرنور، تِہنٛز لحد کٔرِن پرنور۔ اسہِ زِندن تھٲیِن دینِ اسلامس پٮ۪ٹھ استقامت رب کائنات۔ سٲنۍ جٲیز حاجات تہِ کٔرِن روا پروردگار۔ آمین یا رب العالمین۔ اللہ تعالیٰ ہن چھِ أسۍ مُسلمان پٲدٕ کٔرمٕتۍ اور زِندٕ تہِ چھِ الحمدللہ مُسلمان۔ ربس چھِ زارٕ پارٕ کران۔ ییٚلہِ اسہِ موتس سۭتۍ پیٚیہِ مُلاقات کرُن، تمہِ ساتہٕ تہِ تھٲیِن اسہِ بحالتِ ایمان پروردگار۔ آمین۔ مُسلمانس چھُ اعتراف، اللہ تعالیٰ ہن چھُس بہٕ پننیو گُناہو بیش بہا بے شمار نعمتو سۭتۍ کوٚرمُت بہرہ مند، سرفراز، مالا مال۔ یِم نعمژٕ کینٛہہ چھِ ظٲہِر، کینٛہہ چھِ بٲطِن۔ رب فرماوان سورہ لقمان کِس 20مِس آیتِ کریمس اندر، سورہ لقمان آیت نمبر 20، رب فرماوان، ألم تروا أن الله سخر لكم ما في السماوات وما في الأرض۔ موسمی حالات، لوٗکھ گرن اندر، اکھ مختصر چھۄکھ، مختصر جماعت اللہ تعالیٰ سٕنٛدِس گرس اندر، اللہ تعالیٰ سُنٛد کلام، فرمانِ رسول صلی اللہ علیہ وسلم سماعت فرماونہٕ خٲطرٕ، بوزنہٕ خٲطرٕ۔ لہذا سورُے توجہ تھٲیزیو تُہۍ یِمن لحظات و لمحاتن اندر میانٮ۪ن یِمن طالب علم الفاظن کُن۔ ییٚلہِ تُہۍ قرآنِ مجید مطالعہ کٔرِو، قرآنِ مجید ونان 114 سورہ مبارک چھِ مےٚ، ییٚمِچ شروعات سورہ فاتحہ اور ییٚمیُک اختتام سورۃ الناس سۭتۍ گژھان۔ یِمنٕے 114 سورہ مبارکن منٛز چھُ اکھ سورہ، سورۃ اللقمان۔ أتھۍ سورہ لقمان کِس 20مِس آیس منٛز چھُ رب دپان، الم تروا، کیٛاہ تۄہہِ چھُنا وُچھُن تگان؟ امہِ انداز چھُ قرآنس منٛز دۄیے لٹہِ آمُت اسلوب بیان کرنہٕ۔ 114 سورن منٛز چھُ دۄیے لٹہِ آمُت امہِ انداز خطاب کرنہٕ۔ اکھ گوٚو سورہ نوحس منٛز، بیٚیہِ گوٚو سورہ لقمانس منٛز۔ سورہ لقمان کِس 20مِس آیت کریمہس منٛز کیٛاہ دپان رب؟ الم تروا، کیٛاہ تۄہہِ چھُنا وُچھُن تگان؟ ییٚلہِ تُہۍ یورٕ گٔژھِتھ مطالعہ کٔرِو، اصل چھُ الم تعلم، کیٛاہ تۄہہِ چھُنا زانُن تگان؟ یی زاننہِ چھِ أسۍ آمٕتۍ یور۔ مسجد، حلقہٕ، جمعیت، درس قرآن، درس حدیث، یہِ چھُ امے خٲطرٕ تاکہِ أسۍ زانو، تاکہِ أسۍ زانو۔ کیازِ زانُن چھُ رب العالمینس پسند۔ رب العالمینن دوٚپ اوے، یس امتس گۄڈنِچ وحی آیہِ نٲزِل کرنہٕ، ربن ووٚن تمہِ ساتہٕ، ترٛےٚ چیٖز رٔٹزیو تُہۍ مضبوٗطی سان، تیٚلہِ گٔژھِو کامیاب۔ یۄس گۄڈنِچ وحی گٔے نٲزِل جناب محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ، سُہ چھُو تۄہہِ معلوٗم، تِم چھِ سورہ علقٕکۍ پانٛژھ آیات بینات۔ تتھ منٛز چھِ دۄیہِ لٹہِ رب ونان علمہ۔ کٔژِ لٹہِ ونان؟ دۄیہِ لٹہِ۔ علمہ۔ یُتُے یوت نہٕ کینٛہہ، اللہ تعالیٰ فرماوان تتھ اندر دۄیہِ لٹہِ اقرا۔ کیٛاہ ونان؟ اقرا، پٔرِو۔ اکہِ لٹہِ ونان رب القلم۔ گۄڈنِچے وحی سۭتۍ چھُ یہِ سبق دِوان اُمتس رب، دپان چھُس، یوٚتام تُہۍ پٔرِو، یوٚتام تُہۍ ہیٚچھِو، یوٚتام تُہۍ لیکھنس سۭتۍ روٗزِو، توٚتام چھِو تُہۍ کامیاب۔ یوٚتام تُہۍ پٔرِو، یوٚتام تُہۍ ہیٚچھِو، یوٚتام تُہۍ لیکھِو، توٚتام چھِو تُہۍ کامیاب۔ ییٚلہِ تُہۍ پرنہٕ نِش ژٔلِو، ییٚلہِ تُہۍ ہیٚچھنہٕ نِش ژٔلِو، ییٚلہِ تُہۍ لیکھنہٕ نِش ژٔلِو، تیٚلہِ گٔژھتو تُہۍ 4 ارب، 5 ارب، 10 ارب، تُہۍ چھِو نہٕ کامیاب۔ کامیاب چھِو تُہۍ یوٚتام تُہۍ پرن وٲلۍ ٲسِو، یوٚتام تُہۍ ہیٚچھن وٲلۍ ٲسِو۔ أتھۍ سورہ لقمانس اندر چھُ رب دپان، الم تروا، کیٛاہ تۄہہِ چھُنا زانُن تگان؟ ان اللہ سخر لکم ما فی السماوات و ما فی الارض۔ رب العالمینن چھُ بے شک تہِ سورُے کوٚرمُت تۄہہِ تابع۔ رب العالمینن چھُ تہِ سورُے تُہنٛدِ نفع خٲطرٕ کوٚرمُت پٲدٕ، یہِ آسمانن اندر، یہِ زمیٖنن اندر۔ آسمانس اندر لٔبِو تُہۍ آفتاب، یہِ تہِ تُہنٛدِ نفع خٲطرٕ۔ آسمانس اندر لٔبِو تُہۍ ماہتاب، یہِ تہِ تُہنٛدِ نفع خٲطرٕ۔ آسمانس اندر لٔبِو تُہۍ سیارٕ ستارٕ، یہِ تہِ تُہنٛدِ نفع خٲطرٕ۔ زمیٖنس اندر چھِو تُہۍ کۄلہٕ لبان، یہِ تہِ تُہنٛدِ نفع خٲطرٕ۔ زمیٖنس اندر چھِو تُہۍ کُلۍ کٔٹۍ لبان، یہِ تہِ تُہنٛدِ نفع خٲطرٕ۔ زمیٖنس اندر چھِو تُہۍ مختلف مخلوقات لبان، یہِ سورُے تُہنٛدِ نفع خٲطرٕ پٲدٕ کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ رب فرماوان، واسبغ علیکم نعمہ ظاہرۃ و باطنہ۔ مےٚ پروردگارن چھُ تُہنٛدِ خٲطرٕ پننٮ۪ن نعمتن ہُنٛد کوٚرمُت اتمام۔ مےٚ چھِ مو تۄہہِ بے شمار نعمژٕ کَرِمٕژ عطا۔ یِمن نعمتن منٛز کینٛہہ نعمژٕ چھو تۄہہِ ظٲہِر، کینٛہہ نعمژٕ چھِ باطن، کینٛہہ نعمژٕ چھو تۄہہِ نظرِ یِوان، کینٛہہ نعمژٕ چھو نہٕ تۄہہِ نظرِ یِوان۔ کینٛژن نعمتن ہُنٛد چھو تۄہہِ ادراک، کینٛہہ نعمژٕ چھُنہٕ تۄہہِ سمجھ یِوان، یِم نہٕ تۄہہِ عقلہِ اندر تہٕ ذہنس اندر چھِ وٕنکیٚنس گشت کران۔ مثال دِمہٕ بہٕ، تُہۍ چھِو زٔمیٖنس بیول وَوان، بیول وَونہٕ پتہٕ چھِ اتھ زٔمیٖنس فصل نیران، فصل نیرنہٕ پتہٕ چھُ یہِ تُہنٛدِس گرس منٛز واتان، امہِ پتہٕ چھُو تُہۍ یہِ فصل تناول کران۔ تُہۍ چھِو کٲشِرۍ، کٲشِرۍ چھِ زیادٕ پہمتھ بتہٕ کھٮ۪وان۔ أسۍ چھِ کٲشِرۍ، أسۍ چھِ زیادٕ پہم بتہٕ کھٮ۪وان۔ یہِ بتہٕ کِتھ پٲٹھۍ چھُ واتان تۄہہِ تام؟ کمو مرحلو مٔنٛزۍ چھُ یہِ گُزران، یہِ چھُو تۄہہِ سارنٕے معلوٗم۔ ییٚلہِ یہِ بتہٕ میوٚنٛڈ چھُ واتان تُہنٛدِس ٲسس تام، امہِ پتہٕ ییٚلہِ تُہۍ بسم اللہ کٔرِتھ چھِو یہِ بتہٕ میوٚنٛڈ تُلان، پتہٕ چھِو پننِس ٲسس منٛز بران، امہِ پتہٕ چھِو ہُتھ ژاپھ دِوان، ژاپھ دِنہٕ پتہٕ چھُ یہِ بۄن وسان، پتہٕ چھُ یہِ میادس منٛز گژھان۔ کتھ منٛز گژھان؟ میادس اندر۔ میادس منٛز ییٚلہِ یہِ واتان چھُ، امہِ پتہٕ چھُ یہِ دۄن صوٗرتن منٛز گژھان تقسیٖم۔ گۄڈٕ چھُو تُہۍ بتہٕ بسم اللہ کٔرِتھ ٲسس تام واتناوان، پتہٕ چھُو ژاپھ دِوان، پتہٕ چھُ یہِ بۄن وسان، پتہٕ چھُ یہِ میادس منٛز۔ ییٚلہِ یہِ میادس منٛز چھُ واتان، اتہِ چھُ یہِ دۄن صوٗرتن منٛز تبدیٖل گژھان۔ أڑہن چھِ تبدیٖل گژھان بول برازس منٛز، لۄکٹِس پِشابس تہٕ بٔڑِس پِشابس اندر۔ أڑہن چھِ تبدیٖل گژھان یہِ بلڈس منٛز، خوٗنس منٛز۔ کتھ منٛز؟ خوٗنس اندر۔ تۄہہِ تامتھ چھُ صرف ٲسس تام واتناوُن۔ ٲسس اندر چھُ ربن تۄہہِ دند تھٲومٕتۍ، دندو سۭتۍ چھُو تُہۍ ژاپھ دِوان۔ امہِ پتہٕ چھُ اللہ تعالیٰ ہن فُڈ پایپ تھٲومٕژ، فُڈ پایپہِ ذٔریعہٕ چھُ یہِ میادس تام واتان۔ اتھ میادس اندر کۄس مشیٖنری چھِ لٔگِتھ، ییٚمہِ سۭتۍ یہِ أڑہن چھُ گژھان بول برازس منٛز تبدیٖل، أڑہن چھُ گژھان خوٗنس اندر تبدیٖل۔ یہِ کۄس مشیٖنری چھِ لٔگِتھ؟ یۄس یہِ مشیٖنری چھِ تُہنٛدِس میادس اندر، یہِ کُس چھُ تۄہہِ عطا کرن وول؟ أمۍ سٕے چھِ ونان ذاتِ پاکہِ حضرت اللہ۔ یتھ مولوی صٲبن ووٚن، تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ یہِ چھُنہٕ مےٚ پنُن طاقت، یہِ چھُنہٕ مےٚ پنٕنۍ تگان گٔری۔ یُتھُے بہٕ کھٮ۪وان چھُس تہٕ چٮ۪وان چھُس، گۄڈٕنٮ۪تھ چھُ مےٚ رب العالمیٖنن یہِ توفیٖق کوٚرمُت عطا۔ کھٮ۪نہٕ برونٛٹھ چھُس بہٕ گۄڈٕنٮ۪تھ بسم اللہ پران۔ کیٛاہ چھُس پران؟ بسم اللہ۔ اگر نہٕ بسم اللہ پرو، مولوی صٲب، گژھِ کیٛاہ؟ وۄنۍ زن پوٚر نہٕ بسم اللہ۔ اسہِ حض چھِ 90% جوان، 90% کورِ، یِمن نہٕ یادٕے چھُ روزان بسم اللہ پرُن۔ یِم کھٮ۪وان چھِ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ ربن ووٚن سورہ محمدس اندر۔ کتھ منٛز؟ سورہ محمدس اندر۔ مےٚ کُن تھٲیزیو تُہۍ گوٚبرۍ میٲنۍ خیال، رب فرماوان، رویہِ زمینس پٮ۪ٹھ چھِ اکثر لوٗکھ تِم، یأکلون کما تأکل الانعام۔ یِم رویہِ زمینس پٮ۪ٹھ تُہۍ کھٮ۪نہٕ وٲلۍ لٔبِہُکھ، مگر کھٮ۪وان چھِ چارواین ہٕنٛدۍ پٲٹھۍ۔ نہ چھِ آدابِ طعام، نہ چھُ حلال و حرامُک تمیٖز۔ ییٚلہِ تِم کھیوٚن چھِ لاگان، نہ چھُ تِمن بسم اللہ روزان یاد، نہ چھُ تِمن دٔچھنہِ اتھٕ کھٮ۪ن روزان یاد، نہ چھُ تِمن ییٚمیُک خیال روزان، بہٕ ما چھُس کھوورِ اتھٕ گِلاس تُلان، چایہِ پیالہٕ تُلان یا ژوٚٹ تُلان۔ مگر تۄہہِ تہٕ مےٚ چھُ حُکم کرنہٕ آمُت، یُتھُے تُہۍ یہِ بتہٕ میوٚنٛڈ ٲسِو ٲسس تام واتناوان، تُہۍ کیٛاہ ٲسِو کران؟ سورہ عبس گژھِ پرُن میون گوٚبُر۔ رب فرماوان، فلینظر الانسان الی طعامہ۔ أمِس انسانس پزِ یہِ بتہٕ میوٚنٛڈ، ژۄچہِ کھنٛڈ، پھل، میوہ جات تُلنہٕ برونٛٹھ گۄڈٕنٮ۪تھ اتھ پوٗرٕ سنُن، یہِ کِتھ پٲٹھۍ چھُ پٲدٕ کوٚرمُت ربن، یہِ کِتھ پٲٹھۍ ووت میٲنِس دہانس تام۔ رب چھُ دپان، تُہۍ ٲسۍزیو کھٮ۪نہٕ وِزِ کران غور و تدبر، یہِ غذا کِتھ پٲٹھۍ واتنوو میٲنِس دہانس تام ذاتِ پاکہِ حضرت اللہ۔ فلینظر الانسان الی طعامہ انا صببنا الماء صبا۔ چٲنۍ کٲم چھِ زٔمیٖنَس پھل وَوُن، بیول وَوُن، مگر اَمہِ زٔمیٖنہٕ اندر یہِ بیلۍ پھوٚل کھالُن، اَتھ فصل دیُن، اَتھ میوہ جات دِنۍ، اَتھ ثمرات پٲدٕ کرٕنۍ، یہِ چھُنہٕ چٲنِس طاقتس اندر۔ بہٕ چھُسے پننِس کلامِ مُبیٖنس اندر ونان، ییٚلہِ ژٕ کھٮ۪وان ٲسکھ، چٮ۪وان ٲسکھ، فلینظر الانسان الی طعامہ انا صببنا الماء صبا۔ بٕے رب چھُسے آسمانہٕ پٮ۪ٹھ عجیب صورتس اندر بارش نٲزِل کران۔ ثم شققنا الارض شقا۔ یہِ بارش نٲزِل گژھنہٕ پتہٕ چٲنِس زٔمیٖنس پھرٛاٹھ گژھان، شک گژھان، چٲنۍ زٔمیٖن چھِ یتھ قٲبِل بنان۔ رب فرماوان، ثم شققنا الارض شقا فانبتنا فیہا حبا وعنبا وقضبا وزیتونا ونخلا وحدائق غلبا۔ وفاكهة وأبا متاعا لكم ولأنعامكم۔ أسۍ چھِنہٕ قرآن پران تدبر سان تہٕ غورٕ سان۔ أسۍ چھِ سطحی طور اگر کُنہِ ساتہٕ تلاوت تہِ کٔر، گۄڈٕ چھُنہٕ زیادٕ یہِ قوم وۄنۍ تلاوت تہِ کران کینٛہہ۔ کران چھا؟ کران چھا؟ نہ، کران چھُنہٕ۔ مگر اسہِ آیہِ وننہٕ، تلاوتھٕے یوت کٔرۍزیو نہٕ کینٛہہ، تلاوتس سۭتۍ سۭتۍ ٲسۍزیو قرآنِ مجیدس پٮ۪ٹھ غور و تدبر کران۔ یُس غور و تدبر کرِ، سُے لبہِ اتہِ لال تہٕ جوٲہِر۔ کتہِ؟ قرآنِ مجید منٛز۔ لال تہٕ جوٲہِر لٔبِو تُہۍ، ییٚلہِ تُہۍ قرآنِ مجیدس پٮ۪ٹھ غور و تدبر کٔرِو۔ رۄب دپان، چٲنۍ یوٗریا، چٲنۍ پوٹاش، چٲنۍ گُڑٲے، چٲنۍ کھُدٲے، چٲنۍ زمیٖندٲری ہٕنٛدۍ مُختٔلِف طریٖقہٕ، یِم سٲری چھِ تیٚلہِ پھل دِوان تہٕ فصل دِوان، ییٚلہِ اتھ پنٕنۍ رحمت چھُ نٲزِل کران ذاتِ پاکہِ حضرتِ اللہ۔ از چھِ 50% زٔمیٖن کٔشیٖرِ اندر سۄ، یۄس ترسان چھِ، مےٚ گوٚژھ آبہٕ قطرٕ آسُن۔ کٔژ پٔرسنٹ؟ 50% زٔمیٖن، بلکہِ کینٛژن علاقن اندر 70% زٔمیٖن۔ یِمو تھل درٛیٖٹھ، یِمو تھل وو، مگر یہِ تھل چھُ وٕنکیٚنس انتظارس، مےٚ گوٚژھ آبہٕ پاتٕچ، مےٚ گوٚژھ آبہٕ قطرہ۔ رۄب فرماوان، یہِ تھل درٛیٖٹھٕے، امہِ پتہٕ چھٔلۍ تیٚلہِ یہِ تھل درٛیٖٹھنہٕ پتہٕ ژےٚ یہِ پھل میلن وول، یہِ دانہِ میلن وول۔ أنا صببنا الماء صبا۔ ییٚلہِ پننہِ رحمت کری نٲزِل ذاتِ پاکہِ حضرتِ اللہ۔ الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون۔ گۄڈنِچی پارٕ تہٕ دوٚیِم سوٗرٕ، سورۃ البقرہ۔ رۄب فرماوان، ژٕ ٲسۍ زِ پران، بیٚیہِ ٲسۍ زِ بوزان، بیٚیہِ ٲسۍ زِ ہیٚچھان۔ الذي جعل لكم الأرض فراشا، میٛٲنی ذاتِ مبارک چھِ سۄ، ییٚمۍ زٔمیٖن بنٲو چانہِ خٲطرٕ فرش۔ کیٛاہ بنٲوٕن؟ چانہِ خٲطرٕ فرش۔ والسماء بناء، یہِ آسمان بنووُن چانہِ خٲطرٕ چھت۔ وأنزل من السماء ماء، بٕے چھُسے آسمان پٮ۪ٹھ یہِ آب سوزان، یہِ بٲرِش نٲزِل کران۔ پتہٕ کیٛاہ چھُے کران کٲم؟ فأخرج به من الثمرات رزقا لكم۔ ییٚلہِ آسمان پٮ۪ٹھ چھے بٲرِش برسان، تیٚلہِ چھِ چانہِ زٔمیٖنہِ منٛز یِم ثمرات تہٕ میوہ جات تہٕ یِم فصل نظرِ یِوان۔ وٕچھ، اَمہِ پتہٕ کیٛاہ وَنان رۄب؟ تھوڑا کٔرۍزیو غور۔ اَمہِ پتہٕ کیٛاہ وَنان رۄب؟ فلا تجعلوا لله أندادا وأنتم تعلمون۔ ییٚلہِ یہِ غذا چھُے میلان، ییٚلہِ یہِ نعمت چھے میلان، اَمہِ پتہٕ چھُکھ دَپان، فلٲنۍ دیُتُم، فِستٲنۍ دیُتُم، فِستٲنۍ دیُتُم۔ اَمہِ پتہٕ چھُکھ دَپان، ییٚلہِ فلٲنۍ جایہِ گوس، تیٚلہِ گوٚو یہِ مسلہٕ حل۔ ییٚلہِ فِستٲنۍ جایہِ گوس، تیٚلہِ گوٚو یہِ مسلہٕ حل۔ ییٚلہِ فلٲنۍ سٕنٛدِس دامنس کٔرٕم تھپھ، تیٚلہِ گوٚو یہِ مسلہٕ حل۔ ییٚلہِ فِستٲنۍ سٕنٛدِس دامنس کٔرٕم تھپھ، تیٚلہِ گوٚو یہِ مسلہٕ حل۔ رۄب چھُ فرماوان، فلا تجعلوا لله أندادا وأنتم تعلمون۔ یُتھ نہٕ نعمت میلنہٕ پتہٕ شریٖک آسہِ کھڑا کران در دربارِ حضرتِ اللہ جل شانہ۔ ژٕ کیٛاہ آسکھ ونان؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس۔ لُکھ کیٛاہ ونن تہٕ کیٛاہ نہٕ ونن، مگر ژٕ ٲسۍ زِ ونان، ژٕ چھُکھ مُسلمان، ژٕ کیٛاہ ونکھ؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ یہِ وعظ ٲسۍ زِ لُکن پران، یہِ تبلیغ ٲسۍ زِ لُکن کران، یہِ نصیحت ٲسۍ زِ لُکن کران۔ دپان ٲسۍ زِکھ، یُتھُے تُہۍ کھٮ۪وان ٲسِو، تمہِ ساتہٕ تہِ ٲسۍزیو رۄبہٕ سُنٛدُے ناو ہٮ۪وان۔ ییٚلہِ کھٮ۪نہٕ پتہٕ ٲسِو فارغ گژھان، تمہِ ساتہٕ تہِ ٲسۍزیو تٔمۍ سٕے کُن شُکر کران۔ تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ یُتُے یوتا نہ، ژٕ ٲسۍ زِ بار بار رب العالمینس کُن یِم ثنا کران بیان۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ بہٕ چھُس تیٚلہِ از زمیٖندٲری کرنس قٲبِل، تجارت کرنس قٲبِل، یہِ نوکری کرنس قٲبِل، یہِ محنت کرنس قٲبِل، ییٚلہِ یُتھ جسم تہٕ یہِ صلٲحیت چھم عطا کٔرمٕژ ذاتِ پاکہِ حضرت اللہ۔ مولوی صٲب کیٛاہ چھُ ونان؟ دُنیا منٛز نیران نیران، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ ماجہِ ہٕنٛدِس رحمس اندر کٔمۍ چھُس بہٕ پولمُت؟ تٔمی روٚچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی روٚچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ ییٚلہِ أمِس رۄبس سۭتۍ امہِ انداز رشتہٕ جوڑکھ، تیٚلہِ چھُے مران مران ونان مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، دِلس چھم فرحت و شٲدی، سُہ بخشم پورٕ آزٲدی۔ دُنیٲیی غمو نِش تہِ، دُنیٲیی ہمو نِش تہِ، مگر اصل چھُ مراد، تیٚلہِ دِیَم سُہ نجات از نارِ جہنم۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پورٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ کٲم کیٛاہ چھے مٹہِ؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ ژےٚ کیٛاہ چھُے ونُن دُنیاہس؟ ژےٚ کیٛاہ چھُے پھٔہلاوُن دُنیاہس؟ ژےٚ کمِچ ذمہٕ دٲری چھے دُنیاہس منٛز عٲیِد کرنہٕ؟ پنٕنۍ ذمہٕ دٲری تھٲوزِ یاد۔ کامیٲبی تہٕ کامرٲنی چھے ییٚتھۍ نُسخس اندر۔ قل ھذہ سبیلی۔ سورہ یوسفٕچ آیت یۄس مےٚ تۄہہِ برونٛہہ کنہِ پٔر۔ قل دٔپِتھ گوٚو صیغۂ امر، یِمو عربی پوٚرمُت آسہِ۔ ییٚتہِ چھِ میٲنۍ عزیز تہِ، شفیق تہِ، تۄہہِ چھو پتہ۔ قل دٔپِتھ گوٚو صیغۂ امر، صیغۂ امر رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ؤنِو، اگر تُہۍ میٲنۍ وتھ چھِو پرٛزناوٕنۍ، کٔمۍ سٕنٛز وتھ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتہٕ ہاوُکھ کُس چھُ یتھ اُمتس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتھ ہاون وول کُس چھُ یتھ اُمتس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تُہۍ میٲنۍ وتھ چھِو پرٛزناوٕنۍ، تۄہہِ چھو پتہ میٲنۍ وتھ کیٛاہ چھِ؟ ؤلِو بہٕ ونہو، سورہ یوسف پٔرۍزیو یورٕ گٔژھِتھ، قل ھذہ سبیلی۔ اے سیمنٹ کدلہٕ کیو مسلمانو، نوٗر باغ کیو مسلمانو، تُہۍ سٲری کٔرۍزیو یتھ آیتِ کریمہس پٮ۪ٹھ غور۔ قل ھذہ سبیلی۔ ونُکھ حض، یِہوٚے چھُ میٲنۍ وتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ ادعو الی اللہ۔ بہٕ چھُسو آمُت تۄہہِ ناد دِنہِ، بہٕ چھُسو آمُت تۄہہِ رشتہٕ جوڑناونہِ، بہٕ چھُسو آمُت تۄہہِ رشتہٕ مستحکم تہٕ مضبوٗط کرنہٕ خٲطرٕ۔ کٔمِس سۭتۍ؟ الی اللہ۔ کٔمِس سۭتۍ؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانہِ وتہِ ہُنٛد بُنیٲدی مقصد چھُ أمِس انسان سُنٛد رشتہٕ گژھِ مضبوٗط گژھُن با حضرت اللہ جل جلالہ جل شانہ علی بصیرہ۔ اتھ وتہِ کُن چھُسو بہٕ تۄہہِ ناد دِوان، مگر اتھ اندر چھُنہٕ مےٚ شک شُبہ کینٛہہ۔ اتھ پٮ۪ٹھ چھِ مےٚ واریاہ زیادٕ بصیرت حٲصِل، واریاہ زیادٕ علم حٲصِل، واریاہ زیادٕ معرفت حٲصِل۔ بہٕ چھُسو تۄہہِ اتھ وتہِ کُن بُلاوان علی وجہ البصیرہ۔ امہِ خٲطرٕ چھُ مکمل علم تہٕ مکمل نوٗر تہٕ مکمل روشنی حٲصِل جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ دپان، یُس یژھان چھُ میٲنۍ وتھ پہچانٕنۍ، میانہِ وتہِ ہُنٛد مرکزی نقطہٕ چھُ، أمِس انسانس گژھِ رشتہٕ گژھُن مضبوٗط پننِس معبوٗدِ برحقس سۭتۍ۔ امہِ خٲطرٕ چھِ اسہِ نِش دلائل، امہِ خٲطرٕ چھِ اسہِ نِش براہین، امہِ خٲطرٕ چھِ اسہِ نِش روشنی، اسہِ نِش امہِ خٲطرٕ تابناک دلائل، روشن دلائل، یِمن دلائلن ہُنٛد تۄہہِ برونٛہہ کنہِ چھُ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوان، یہِ وتھ ییٚمِس اتھِ چھِ یِوان، سُے گوٚو دانا تہٕ سُے گوٚو عقل مند۔ واریاہ چھِ دپان، أسۍ گٔے عقل مند، تٔمۍ پجاو مےٚ، مگر بہٕ کتہِ گوس پننہِ ہنہِ نِش پتھ ہٹن وول؟ تٔمۍ ونیاو مےٚ، ہتا کرتا معرفت رب حٲصِل، مگر مےٚ دوٚپمس، نہ، یہِ بہٕ چھُس، بہٕ روزے تی، بہٕ چھُسے نہٕ یہِ قرآن، نعوذ باللہ، بہٕ چھُسے نہٕ یہِ چون وعظ، بہٕ چھُسے نہٕ یہِ چون تبلیغ، بہٕ چھُسے نہٕ بخاری، مسلم، ترمذی، ابو داؤد، ابن ماجہٕچ ریفرنس ماننہٕ خٲطرٕ تیار کینٛہہ۔ یہِ کینٛژھا مےٚ نظرِ چھُے آمُت، بہٕ چھُسے تٔتھۍ پٮ۪ٹھ پکن وول، بہٕ چھُسے نہٕ یہِ قرآن مجیدُک تبلیغ قبول کرن وول کینٛہہ۔ أسۍ آیہِ پتہٕ وتہٕ یی کران، لہذا یہِ أسۍ پتہٕ وتہٕ آیہِ کران، بہٕ چھُس نہٕ امہِ پتہٕ وتہٕ وتہِ نِش قرآن مجید کہِ امہِ نوٗرٕ سۭتۍ پتھ پھیرن وول۔ مگر اللہ تعالیٰ فرماوان، یِم دانا چھِ، تۄہہِ چھُو پتہ تِم کم گٔے؟ تِم چھِ تہجد وقتن تہِ۔ مےٚ کُن تھٲیزیو تُہۍ خیال، ییٚلہِ تہجد اوس پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تہجد پرنہٕ وِزِ ٲسۍ پننہِ بستر مبارک پٮ۪ٹھ کھڑا گژھان، امہِ پتہٕ ٲسۍ پران سورہ آل عمرانُک ٲخری رکوع۔ سورہ آل عمرانُک ٲخری رکوع۔ از تہِ ییٚمِس گرس منٛز شک آسہِ، یا حالات آسن مختلف انسانس، تۄہہِ چھا میٲنۍ کتھ فکرِ تران؟ حالات آسن غمٕکۍ تہٕ پریشٲنی ہٕنٛدۍ کٲنٛسہِ تہِ مسلمانس، سُہ گژھِ فجرٕ پتہٕ ضروٗر پرُن سورہ آل عمرانُک ٲخری رکوع۔ ییٚمِس گرس منٛز پریشٲنی آسہِ، ییٚمِس گرس اندر ہم تہٕ غم آسہِ، ییٚمِس گرس منٛز مختلف مسائل تہٕ معاملات آسن، سُہ گژھِ پننِس گرٕ بٲژس تہِ حکم کرُن، پننہِ کورِ تہِ حکم کرُن، پننِس نیٚچوِس تہِ حکم کرُن، پننِس پانس تہِ تیار کرُن۔ فجر پرنہٕ پتہٕ گژھِ سُہ ضروٗر کرُن سورہ آل عمرانُک ٲخری رکوع تلاوت۔ یہِ چھُ علماء کرامو سُہ نسخہٕ اسہِ دیُتمُت کتاب سنت چہِ روشنی اندر۔ ییٚلہِ تُہۍ اتھ پٮ۪ٹھ عمل پیرا سپدِو، وِدِن نو ٹایم گژھن تِم سٲری معاملات حل یِمو تُہۍ پریشان ٲسِو۔ ییٚلہِ تُہۍ سورہ آل عمرانُک ٲخری رکوع تھٲیِو جٲری کر؟ فجرٕ پتہٕ، فجر نماز پرنہٕ پتہٕ۔ رسول اللہ صلی اللہ علیہ وسلم اوس یہِ رکوع کران تلاوت، ییٚلہِ تِم تہجد خٲطرٕ ٲسۍ بستر مبارک پٮ۪ٹھ کھڑا۔ تۄہہِ چھو پتہ اتھ اندر کیٛاہ چھُ رب ونان؟ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ تۄہہِ چھو پتہ عقل مند کم گٔے؟ عقل مند گٔے تِم یِم زن آسمان و زمین چہِ پیدٲیشہِ پٮ۪ٹھ چھِ غور و تدبر کران، بیٚیہِ دۄہلہِ ہٕنٛدِس تہٕ روتلہِ ہٕنٛدِس نظامس پٮ۪ٹھ چھُ غور و فکر کران۔ اتہِ چھِ تِمن یِوان اللہ تعالیٰ سٕنٛدۍ آیات نظرِ، اور امہِ پتہٕ چھِ تِم پنُن پان دِوان عقل مند پیش کٔرِتھ۔ عقل مندی ہٕنٛز کیٛاہ چھِ تِہنٛز نِشٲنی؟ الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ تِم دپن، ییٚلہِ عقل تِمن اللہ تعالیٰ چھُ عطا کران، ییٚلہِ شعوٗر تِمن اللہ تعالیٰ چھُ عطا کران، ییٚلہِ تِم آسمان و زمین تہٕ دۄہلہِ تہٕ روتلہِ ہٕنٛدِس نظامس پٮ۪ٹھ چھُ غور و تدبر کران، تِمن چھِ اللہ تعالیٰ شعوٗر کران عطا، عقل مندی کران عطا، بیدٲری کران عطا۔ پتہٕ چھِ تِم کھڑا ٲسِتھ تہِ أمِس رۄبہٕ سٕنٛز بُزرگی کرن بیان، پتھر بِہِتھ تہِ أمِس رۄبہٕ سٕنٛز بُزرگی کرن بیان، لرِ آسن امہِ ساتہٕ تہِ کرن رب العالمین سٕنٛز بُزرگی بیان۔ وَيَتَفَكَّرُونَ فِي خَلْقِ السَّمَاوَاتِ وَالْأَرْضِ، تِم چھِ آسمان و زمین چہِ پیدٲیشہِ پٮ۪ٹھ، تخلیٖقس پٮ۪ٹھ کران غور و تدبر، تِمن چھِ کرٛٮ۪کھ ژلان نیٖرِتھ، رَبَّنَا مَا خَلَقْتَ هَذَا بَاطِلًا، رۄبا، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت عبث پٲدٕ، فضوٗل پٲدٕ۔ پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چٲنۍ نِشٲنی نظرِ، پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چٲنۍ نِشٲنی نظرِ یِوان۔ وُنۍ پیٚیہِ بٲرِش، اتھ اندر تہِ ٲس رب العالمین سٕنٛز نِشٲنی نظرِ یِوان۔ وُنۍ کرِ تاپھ، اتھ اندر تہِ چھُ رب العالمین سٕنٛز نِشٲنی نظرِ یِوان۔ وُنۍ چھُ اوٚبُر کھسان، اتھ اندر تہِ چھِ اللہ تعالیٰ سٕنٛز نِشٲنی نظرِ یِوان۔ وُنۍ آسہِ موسمِ بہار، اتھ اندر تہِ چھِ رب العالمین سٕنٛز نِشٲنی نظرِ یِوان۔ وُنۍ آسہِ سردی ہُنٛد موسم، اتھ اندر تہِ چھِ رب العالمین سٕنٛز نِشٲنی نظرِ یِوان۔ یِم یِم عقل مند چھِ آسان، یِم چھِ غور و تدبر کرنہٕ پتہٕ اعتراف کران، رۄبا، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت عبث پٲدٕ، فضوٗل پٲدٕ۔ پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چٲنۍ نِشٲنی نظرِ یِوان۔ وۄنۍ چھِ أسۍ فجر پرنہٕ برونٛٹھ تہجدٕچ نماز پرنہٕ وِزِ کران زارٕ پار، ربنا ما خلقت هذا باطلا سبحانك، ژٕ چھُکھ پاک تہٕ منزہ، فقنا عذاب النار، اسہِ بچٲوزِ از عذابِ نار، اسہِ بچٲوزِ از عذابِ۔ رۄب دپان، یِم گٔے عقل مند۔ یِم کم گٔے؟ عقل مند۔ مگر کینٛہہ لوٗکھ چھِ دُنیاہس منٛز تِم، وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ گۄڈٕنیتھ کتھ پٮ۪ٹھ کوٚر مےٚ شروع؟ سورہ لقمانٕچ 20ہِم آیت۔ سورہ لقمانٕچ 20ہِم آیت۔ امہِ کِس ٲخری حصس منٛز دپان رۄب، عقل مند ووٚن مےٚ کم گٔے۔ رۄب دپان، جگڑٕ آلوٗد کم گٔے، جٲہِل کم گٔے، ان پڑھ کم گٔے، اگنورنٹ کم گٔے، الِٹریٹ کم گٔے، ان ایجوکیٹڈ کم گٔے، کم سا گٔے جٲہِل؟ وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ لُکو منٛز چھِ واریاہ لوٗکھ یِم رۄب سٕنٛدِس بارس منٛز چھِ جگڑٕ کران۔ رۄب سٕنٛدِس بارس منٛز کیٛاہ کران؟ جگڑٕ کران۔ یعنی تِمن چھنہٕ رۄب سٕنٛز معرفت آسان حٲصِل گٔمٕژ، تِمن چھنہٕ رب العالمین سُنٛد تعارف آسان حٲصِل گوٚمُت۔ ساروٕے برونٛہہ چھُ مُسلمانس پٮ۪ٹھ فرض، گوٚبرۍ میٲنۍ تھاوان یاد، ییٚمِس ترٛےٚ معرفت گٔے حٲصِل۔ معرفت گٔے پہچان۔ معرفت کیٛاہ گٔے؟ پہچان۔ ییٚمِس ترٛےٚ معرفت گٔے حٲصِل، سُے چھُ کامیاب۔ اکھ گوٚو معرفت رب، بیٚیہِ گوٚو معرفت رسول صلی اللہ علیہ وسلم، بیٚیہِ گوٚو معرفت الدین، بیٚیہِ گٔے پننہِ دیٖنٕچ معرفت۔ یِم ترٛےٚ چیٖز گژھن حٲصِل کرنٕچ کوٗشِش کرٕنۍ۔ اکھ گژھِ پننہِ دیٖنُک کرُن تعارُف حٲصِل، بیٚیہِ گژھِ پننِس رسول صلی اللہ علیہ وسلم سُنٛد کرُن تعارُف حٲصِل، بیٚیہِ گژھِ پننِس رۄبہٕ سُنٛد کرُن تعارُف حٲصِل۔ ییٚلہِ رۄبہٕ سُنٛد تعارُف چھُ حٲصِل گژھان، تیٚلہِ چھُ أکِس اِنسانَس یِوان اللہ تعالیٰ سٕنٛز قۄدرت سمجھ، اللہ تعالیٰ سٕنٛز کبریٲیی سمجھ، اللہ تعالیٰ سٕنٛز وحدانیت سمجھ، اللہ تعالیٰ سُنٛد یکتا آسُن سمجھ۔ واریاہ لُکھ چھِ کائناتس اندر مسلمان ٲسِتھ، وَمِنَ النَّاسِ مَن يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ۔ یِم رۄب سٕنٛدِس بارس منٛز چھِ جھگڑٕ کران، یِم 1447 ہجری اندر تہِ چھِ رب العالمینس شرکود کران، رب العالمینس شریک ٹھہراوان، رب العالمین سٕنٛدِس بارس اندر تِم چیٖز برونٛہہ کُن انان، یِم نہ چھِ علم کران قبول، نہ چھِ ہدایت کران قبول، نہ چھِ روشن کتاب کران قبول۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، نہ چھُ کران علم سۄ منطق قبول، نہ چھُ کران ہدایت سۄ دلیل قبول، نہ چھُ کران روشن کتاب أمۍ سُنٛد ونُن قبول۔ رۄب فرماوان، یِم چھِ وٕنکٮ۪ن کِس دورس اندر تہِ جہالتس اندر۔ یِمن کیٛاہ دلیل چھِ؟ یِمن چھُنہٕ اللہ تعالیٰ سٕنٛز معرفت حٲصِل گٔمٕژ۔ امہِ پتہٕ پٔرۍزیو تُہۍ سورۃ الزمر۔ کیٛاہ پٔرِو؟ سورۃ الزمر۔ رب فرماوان، دُنیاہس منٛز لٔبِہوکھ تُہۍ زٕ جمٲژ۔ کٔژ جمٲژ؟ زٕ جمٲژ۔ ییٚلہِ تُہۍ یورٕ گٔژھِو، بہٕ چھُس ریفرنس دِوان، میٖڈیا تہِ چھُ ییٚتھٮ۪نس۔ یورٕ گٔژھِتھ ییٚلہِ تُہۍ سورہ زمرٕچ 45ہِم آیت پٔرِو، رب فرماوان، تۄہہِ آسن برونٛٹھ کنہِ دۄیہِ قٕسمٕکۍ واز بوزن وٲلۍ۔ کٔژ قٕسمٕکۍ؟ اکھ جماعت آسہِ سۄ، وَإِذَا ذُكِرَ اللَّهُ وَحْدَهُ اشْمَأَزَّتْ قُلُوبُ الَّذِينَ لَا يُؤْمِنُونَ بِالْآخِرَةِ۔ وَإِذَا ذُكِرَ اللَّهُ وَحْدَهُ اشْمَأَزَّتْ قُلُوبُ الَّذِينَ لَا يُؤْمِنُونَ بِالْآخِرَةِ۔ ییٚلہِ حض ژٕ اللہ تعالیٰ سُنٛد کُنٮ۪ر چھُکھ باوان، اللہ تعالیٰ سُنٛد توحیٖد چھُکھ باوان، اکھ جماعت چھِ برونٛہہ کنہِ آسان، تِمن چھُ دِل گژھان تنگ، تِم چھِنہٕ یہِ واز بوزنہٕ خٲطرٕ آسان تیار۔ تِمن چھُنہٕ اللہ تعالیٰ سُنٛد کُنٮ۪ر، اللہ تعالیٰ سٕنٛز وحدانیت دِل قبوٗل کرنہٕ خٲطرٕ آسان تیار۔ تِمن چھُ دِل گژھان امہِ سۭتۍ تنگ اور تِم چھِنہٕ آخرتس پٮ۪ٹھ آسان دراصل ایمان تہٕ پژھ تھاون وٲلۍ۔ وَإِذَا ذُكِرَ الَّذِينَ مِن دُونِهِ إِذَا هُمْ يَسْتَبْشِرُونَ۔ ییٚلہِ رۄبس بغٲر باقین ہٕنٛز کرامت چھِ یِوان بیان کرنہٕ، غور کٔرۍزیو، امہِ سۭتۍ گژھِوٕ بڑٕ علم حٲصِل، بیٚیہِ گژھِوٕ پننِس توحیٖدس پٮ۪ٹھ اطمینان حٲصِل۔ رۄب دپان، وَإِذَا ذُكِرَ الَّذِينَ مِن دُونِهِ، ییٚلہِ باقین ہُنٛد چھُ یِوان کرنہٕ تذکر، تِہنٛز کرامت یِوان بیان کرنہٕ، أسۍ چھِنہٕ کراماتن خلاف کینٛہہ، یاد گژھِ تھاوُن، أسۍ چھِنہٕ معجزاتن تہٕ کراماتن خلاف کینٛہہ، مگر ولی بننہٕ خٲطرٕ چھُنہٕ کرامت شرط۔ ولی بننہٕ خٲطرٕ چھِ زٕ شرط۔ کٔژ شرط؟ زٕ۔ تمہِ خٲطرٕ چھُ تۄہہِ سورہ یونس پرُن۔ رۄب دپان، الذين آمنوا وكانوا يتقون۔ الذين آمنوا وكانوا يتقون۔ ولی بننہٕ خٲطرٕ چھِ زٕ شرط۔ اکھ گژھِ تٔمِس آسُن ایمان، بیٚیہِ گژھِ آسُن رۄبس کھوژُن۔ اکھ گژھِ آسُن تٔمِس ایمان، بیٚیہِ کیٛاہ گژھِ آسُن؟ رۄبس کھوژُن۔ یِم چھِ ولی بننہٕ خٲطرٕ زٕ لٲزمی شرط۔ ولی سٕنٛدِ خٲطرٕ چھِنہٕ کرامت شرط، مگر لوٗکھ لٔبِہُکھ تُہۍ دۄیہِ قٕسمٕکۍ واز بوزن وٲلۍ۔ ییٚلہِ تُہۍ توحیٖد تِمن نِش بوٗزِو، تِمن چھُ دِل گژھان تنگ تہٕ تِم چھِ ژلان۔ تِم چھِ دپان، وُمبر ووت توحیٖد بوزان، امہِ منٛز کیٛاہ درٛاو؟ ییٚلہِ تِمن باقین ہُنٛد چھُ یِوان تذکر کرنہٕ، پتہٕ ہسا اوس بٮ۪مار۔ کیٛاہ اوس؟ بٮ۪مار۔ تٔمۍ ہسا کوٚر پننہِ قبرِ منٛز اتھٕ نٮ۪بر۔ تٔمۍ ہسا کوٚر پننہِ قبرِ منٛز اتھٕ نٮ۪بر۔ پتہٕ ہسا گوٚو سُہ برابر سِکمز، صوُر، برابر کوٚرُن تٔمِس تتہِ بیڈس پٮ۪ٹھ علاج۔ ہوٚتہِ اوس پننہِ قبرِ اندر، ہوٚتہِ تیٖژاہ ٲس تٔمِس کمال، سُہ گوٚو تٔمِس صوُرِ بیڈس پٮ۪ٹھ علاج کران۔ لُکھ چھِ کران سبحان اللہ۔ کیٛاہ چھِ کران؟ سبحان اللہ۔ ییٚلہِ لُکن امہِ انداز چھُ یِوان واز پرنہٕ، تِم چھِ سٮ۪ٹھاہ واہ واہ کران۔ ییٚلہِ تِمن قرآن چھُ یِوان پرنہٕ، حدیث چھُ یِوان پرنہٕ، رب العالمین سُنٛد کُنٮ۪ر چھُ یِوان باونہٕ، تِم حض چھِ تنگ یِوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر عزیزو، نہ گژھِ واعظ، نہ گژھِ مبلغ، نہ گژھِو تُہۍ، نہ گژھِ بہٕ لُکن ہٕنٛدِس کثرتس منٛز وِرٕ گژھُن۔ دلیٖل چھنہٕ کثرت کینٛہہ، دلیٖل چھُنہٕ تعداد کینٛہہ۔ کینٛہہ پیغمبر وۄتھن قیامتس منٛز، یہِ چھُس نہٕ بہٕ ونان، یہِ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو آسہِ 10 ؤرین، 7 ؤرین، 8 ؤرین، 9 ؤرین، 13 ؤرین، 40 ؤرین پوٚرمُت واز۔ 40 ؤرین، 13 ؤرین، 10 ؤرین واز پرنہٕ پتہٕ آسہِ نہٕ تِمن اکھ نفر تہِ گوٚمُت تیار توحیٖد ماننہٕ خٲطرٕ۔ تِم ییٚلہِ قیامتس منٛز وۄتھن، تِم آسن کُنی زٔنۍ۔ بیٛاکھ پیغمبر آسہِ، أمۍ آسہِ 10 ؤرین پوٚرمُت واز، 20 ؤرین، أمِس آسہِ اکھ مُقتدی گوٚمُت تیار۔ کٔژ؟ اکھ۔ بیٛاکھ آسہِ، أمۍ تہِ آسہِ 30، 40، 50 ؤرین پوٚرمُت، أمِس آسن زٕ گٔمٕتۍ تیار۔ 950 ؤرین آسہِ واز پوٚرمُت نوح علیہ الصلوۃ والسلام۔ کٔژن؟ 950 ؤرین۔ ییٚلہِ پیغمبر پرِ واز، تٔمۍ سٕنٛدِس وازس کۭژاہ فصاحت آسہِ تہٕ بلاغت آسہِ۔ اکھ گوٚو مےٚ ہیوٗ طالبِ علم پرِ، ییٚمِس نہ چھُ علم تہٕ نہ چھُ ادب تہٕ نہ چھُ اخلاق تہٕ نہ چھُ أمِس کُنہِ قٕسمٕچ کانٛہہ تہِ طاقت۔ ییٚلہِ پیغمبر آسہِ، پیغمبر چھُ آسان من جانب اللہ۔ پیغمبرس چھِ اللہ تعالیٰ ہن آسان دِژمٕژ فصاحت تہٕ بلاغت۔ پیغمبرس چھِ اللہ تعالیٰ ہن آسان تھوٚومُت پنٕنۍ تائید نصرت۔ پیغمبرس چھُ اللہ تعالیٰ ہن آسان تھوٚومُت پنُن مدد شامل حال۔ پیغمبر سٕنٛزِ زبٲنۍ پٮ۪ٹھ چھُ اللہ تعالیٰ ہن آسان ترٛوومُت پنٕنۍ وحی تہٕ پنُن کلام۔ ییٚمۍ سٕنٛزِ زبٲنۍ پٮ۪ٹھ آسہِ ربن تھٲومٕژ پنٕنۍ وحی تہٕ پنُن کلام، سُہ کوٗتاہ آسہِ مقدر وول تہٕ خوش قسمت، تٔمِس کۭژاہ فصاحت تہٕ بلاغت آسہِ۔ 950 ؤرین آسہِ وعظ پوٚرمُت نوح علیہ الصلوۃ والسلامن۔ 950 ؤرین وعظ پرنہٕ پتہٕ آسن 82 نفر گٔمٕتۍ تیار۔ کۭتیاہ آسن تیار گٔمٕتۍ؟ سیمٹ کٔدلٕکۍ مسلمان ما آسن مایوس گژھان، أسۍ کیازِ چھِ 10 نفر، 20 نفر، 15 نفر، 30 نفر؟ دلیل چھنہٕ یُکُن زیادٕ تی گوٚو حق۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، یہِ چھِ دلیل۔ رب ونان قرآنِ مقدسس اندر، "وَإِن تُطِعْ أَكْثَرَ مَنْ فِي الْأَرْضِ يُضِلُّوكَ عَنْ سَبِيلِ اللَّهِ"۔ اگر تُہۍ تہِ پٔکِو کثرت تعدادس پتہٕ پتہٕ، اتھ چھِ ونان کاف الضمیر، یِمو عربی پوٚرمُت آسہِ، مخاطب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تفسیرُک اصول چھُ العبرة بعموم اللفظ لا بخصوص السبب۔ یِمو عربی پوٚرمُت آسہِ، الفاظن ہٕنٛدِس عموٗمس پٮ۪ٹھ چھِ آسان باضٲبطہٕ طور غور تہٕ تدبر کرُن۔ مخاطب چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نصیحت چھِ ژےٚ تہٕ، نصیحت چھِ ژےٚ تہٕ۔ یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلمس یِوان وننہٕ، "وَلَقَدْ أُوحِيَ إِلَيْكَ وَإِلَى الَّذِينَ مِنْ قَبْلِكَ"، یِہوٚے سورۃ الزمر۔ کیٛاہ چھُس رب ونان؟ مےٚ کٔر تۄہہِ کُن وحی، بیٚیہِ یِم تۄہہِ برونٛہہ آیہِ پیغمبرانِ عظام، سٲری پٔرِو علیہم الصلوۃ۔ "لَئِنْ أَشْرَكْتَ"، ہرگاہ تُہۍ تہِ شرک کٔرِو۔ پیغمبر کریا شرک؟ پیغمبر کریا شرک؟ مگر یہِ چھِ مخاطب پیغمبر، نصیحت چھِ ژےٚ تہٕ مےٚ۔ بوز سا ہے، اللہ تعالیٰ ہن ووٚنُے پننِس پیغمبر صلی اللہ علیہ وسلم، اگر ہا ژٕ تہِ کرکھ شرک، "لَئِنْ أَشْرَكْتَ"، ہرگاہ ہا ژٕ تہِ کرکھ شریک رب العالمینس، اگر ہا ژٕ تہِ بنکھ شرک کرن والٮ۪ن اندر، "لَتَكُونَنَّ مِنَ الْخَاسِرِينَ"، تیٚلہِ کمن منٛز گٔژھِو تُہۍ؟ نقصان تُلن والٮ۪ن منٛز۔ یہِ چھُ مخاطب پیغمبر صلی اللہ علیہ وسلم۔ وصیت چھِ ژےٚ تہٕ نصیحت چھِ ژےٚ تہٕ مےٚ۔ یِتھے پٲٹھۍ چھُ کران پیغمبر صلی اللہ علیہ وسلمس رب قرآنِ مجیدس اندر بیان، اگر ہا ژٕ تہِ پککھ کثرت تعدادس پتہٕ پتہٕ، "يُضِلُّوكَ عَنْ سَبِيلِ اللَّهِ"، یہِ کثرت تعداد کری ژےٚ تہِ گمراہ۔ یُتھ نہٕ زانٛہہ ٲسِو مایوس گژھان، بہٕ کیٛازِ چھُس ژورے نفر تہٕ پانٛژے نفر تہٕ شیٚے نفر تہٕ ٲٹھے نفر؟ ہپٲرۍ چھُ لُکن ہُنٛد سہلاب۔ اما مےٚ ما چھِ اتھ بارس اندر کمزوری؟ نہ، نہ، فٲصلہٕ گژھِ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ چھو پتہ کتھ پٮ۪ٹھ گژھِ فٲصلہٕ؟ فٲصلہٕ گژھِ ییٚمۍ کائناتس اندر آسہِ لا الہ الا اللہ اخلاص سان پوٚرمُت۔ سُہ کیٛازِ اوس نہٕ بستی اندر کُنُے زوٚن؟ میون تھٲیزیو یہِ کتھ یاد، یہِ لگہِ وۄنۍ بکار۔ سُہ کیٛازِ اوس نہٕ 300 چوٗلن منٛز کُنُے زوٚن؟ اگر أمۍ لا الہ الا اللہ چھُ اخلاص سان پوٚرمُت، پتہٕ چھِنہٕ اَمِکۍ تقاضہٕ پوٗرٕ کٔرمٕتۍ، أمِس بنہِ نہٕ یہِ رُکاوٹ۔ 2999 چوٗلہٕ ٲسۍ اَکہِ طرفہٕ، ژٕ اوسُکھ کُنُے زوٚن اکھ چوٗلہٕ لا الہ الا اللہ ونان، 2999 مونُے نہٕ کینٛہہ۔ ژٕ اوسکھا وۄنۍ کامیاب کِنہٕ تِم چھِ کامیاب؟ تتہِ گژھِ نہٕ فٲصلہٕ کینٛہہ، یُکُن 2999 چھُ۔ تتہِ یی وٕچھنہٕ کہِ أمۍ چھا اخلاص سان لا الہ الا اللہ پوٚرمُت تہٕ بیٚیہِ چھِنا اَمِکۍ تقاضہٕ پوٗرٕ۔ اوے ییٚلہِ تُہۍ پننٮ۪ن صحابن تہٕ پننٮ۪ن اسلافن ہٕنٛز سیرت پٔرِو، یِمن صحابن منٛز چھُ اکھ ناو حضرت امیر معاویہ رضی اللہ تعالیٰ، امیر معاویہ رضی اللہ تعالیٰ عنہ۔ أمی لیوٚکھ خط پننہِ ماجہِ، موج گٔے عائشہ، سٲری پٔرِو رضی اللہ تعالیٰ، رضی اللہ تعالیٰ۔ یہِ چھُ خط لیکھان پننہِ ماجہِ، دَپان چھُس، مےٚ کر تہٕ نصیحت، مگر گٔژھ آسٕنۍ مختصر تہٕ جامع۔ مختصر تہٕ، از چھُ محرم چلان، از چھِ أمِس متعلق زبان درٲزی تہِ کرنہٕ یِوان۔ اَسہِ چھُنہٕ پوٚرمُت کینٛہہ تہٕ أسۍ کیٛاہ کرو؟ لہذا چھِ أسۍ بعضے گژھان تِمن نعرن ہٕنٛدۍ تہِ شِکار، یِم نعرٕ غٲر شرعی چھِ، یِم نعرٕ غٲر اسلٲمی چھِ۔ اگر أسۍ پوٚرمُت آسہِ ہے، تیٚلہِ گژھہو نہٕ أسۍ تِمن نعرن ہٕنٛدۍ شِکار۔ آز چھِ سُنی لڑکہٕ تہِ گژھان تِمن نعرن ہٕنٛدۍ شِکار۔ آز چھِ سُنی تہِ تہِ کران، یہِ نہٕ غٲر تہِ چھِ کران، یہِ نہٕ غٲر تہِ۔ پننٮ۪ن بچن تھٲیِو نظر، پننٮ۪ن بستین تھٲیِو نظر، پننٮ۪ن محلن تھٲیِو نظر۔ تۄہہِ چھُو کِسرِ تٔلۍ آمُت آب ژاننہٕ، تُہنٛدۍ جوان چھِ آمٕتۍ تمہِ اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، تمہِ چیٖزٕکۍ شِکار کرنہٕ، ییٚمہِ سۭتۍ زن تِہُنٛد ایمان تہِ چھُ خطرس منٛز، تِہُنٛد آخرت تہِ چھُ خطرس اندر۔ کیازِ؟ اگر أکِس صحابیس متعلق دِلس اندر آسہِ کھٹک، اگر أکِس صحابیس متعلق أکِس انسانس آسہِ بغض تہٕ عداوت، تٔمۍ سٕنٛز نماز ضایع، تٔمۍ سُنٛد روزہ ضایع، تٔمۍ سُنٛد حج ضایع، تٔمۍ سُنٛد ذکر و اذکار ضایع، تٔمۍ سُنٛد پرٛٮ۪تھ کانٛہہ عمل ضایع۔ کیازِ؟ یِم چھِ تِم یِمن رب العالمینن چھُ ووٚنمُت، رضی اللہ عنہم ورضوا عنہ۔ یِم چھِ رٲضۍ رب العالمینس، یِمن چھُ رٲضۍ ذاتِ پاکہِ حضرت اللہ۔ یِمن متعلق ربن چھُ ووٚنمُت، اولئک هم الراشدون۔ اگر کانٛہہ جماعت چھِ کائناتس منٛز ہدایت یافتہٕ، سۄ چھِ صحابہ کبارن ہٕنٛز جماعت، رضوان اللہ تعالی علیہم اجمعین۔ یِمن متعلق رب العالمینن چھُ ووٚنمُت، اولئک الذین امتحن اللہ قلوبہم للتقوی۔ یِہنٛدۍ دِل چھِ اللہ تعالیٰ ہن مزین کٔرمٕتۍ تقوی سۭتۍ۔ کمہِ سۭتۍ؟ تقوی سۭتۍ۔ یِہنٛدٮ۪ن دِلن منٛز چھُ بوٚرمُت تقوی ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر سٲنۍ جوان چھِنہٕ پران کینٛہہ، یِم چھِنہٕ درسِ قرآنس، درسِ حدیثس بیٚہوان کینٛہہ۔ أمِس زن ونو، ییٚمِس معاویہ رضی اللہ تعالیٰ عنہس متعلق ژٕ زبان درٲزی چھُکھ کران، ژےٚ چھےٚ بخاری کتاب الجہاد والسیر پٔرمٕژ؟ کتاب الجہاد والسیر پٔرمٕژ؟ پٔرمٕژ چھا کٲنٛسہِ؟ نہ پٔرمٕژ آسہِ نہٕ میٲنۍ جوانن کینٛہہ۔ تتہِ چھُ ہٲیِتھ رسول اکرم صلی اللہ علیہ وسلم فرمو، اول جیش من امتی، گۄڈنِچ جماعت تہٕ گۄڈنیُک لشکر یُس میانہِ اُمتُک، یغزون البحر، یُس سفر کرِ، سمندری سفر، گۄڈنیُک لشکر یُس میانہِ اُمتُک سمندری سفر کٔرِتھ جہاد کرِ، قد اوجبوا، لفظ تھٲیِو یاد، قد اوجبوا، تِمو کوٚر وٲجِب پننہِ خٲطرٕ رب العالمین سٕنٛز رحمت تہٕ مغفرت۔ یعنی تتھ جماعت چھُ ربن کوٚرمُت وعدٕ، تتھ جماعت کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وۄنۍ گژھِ نا جوانس پتہ آسٕنۍ۔ یہِ فرمو رسول اکرم صلی اللہ علیہ وسلم۔ حوالہٕ کیٛاہ دیُت مےٚ؟ کتاب الجہاد والسیر، بخاری شریفس منٛز، کتاب الجہاد، حدیث تھٲیِو تُہۍ یاد۔ اول جیش من امتی یغزون البحر، ییٚمہِ اُمتٕچ گۄڈنِچ جماعت یۄس سمندری سفر کٔرِتھ جہاد کرِ، سمندرس منٛز ؤسِتھ جہاد کرِ، سمندری بیڑا آسہِ، یِم گۄڈنیتھ یتھ اُمتس منٛز جہاد کرن، قد اوجبوا، تِہنٛدِ خٲطرٕ گوٚو وٲجِب، تِمن کٔر پنٕنۍ رحمت تہِ عطا ربن، تِمن کوٚر پنُن مغفرت تہِ عطا ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ چھُ پرُن، امہِ خٲطرٕ چھُ زانویہِ تلہٕ منٛز تہہ کرُن۔ 28 ہجری ٲس۔ کیٛاہ ٲس؟ 28 ہجری۔ امیر المومنین اوس حضرت عثمان ذی النورین۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس منٛز گوٚو یہِ جہاد، یہِ لشکر روانہٕ، اور امیُک امیر اوس امہِ ساتہٕ حضرت معاویہ رضی اللہ تعالیٰ، حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ یُتُے یوت نہٕ کینٛہہ، اگر تُہۍ میٲنۍ گوٚبٕرۍ پرن وٲلۍ ٲسِو، أمۍ سٕنٛدِ خٲطرٕ چھُ دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، اللہم اجعلہ ہادیا۔ پروردگارا، بہٕ چھُسے منٛگان دعا حضرت معاویہ سٕنٛدِ خٲطرٕ رضی اللہ تعالیٰ۔ پروردگارا، یہِ بناوُن ہدایت یافتن اندر۔ کمن منٛز؟ ہدایت یافتن اندر۔ مہدیا واہد بہ۔ یِم کلمات ٲسِو تھاوان یاد گوٚبرۍ میٲنۍ۔ اللہم اجعلہ ہادیا مہدیا واہد بہ۔ پروردگارا، اکھ کر معاویہس ہدایت عطا، یہِ کرُن ہدایت یافتن اندر شمار، بیٚیہِ دِزِ أمۍ سٕنٛدِ ذٔریعہٕ باقین ہدایت۔ اکھ دِزِ أمۍ سٕنٛدِ ذٔریعہٕ باقین ہدایت، بیٚیہِ بنٲوزِن پانہٕ ہدایت یافتن اندر۔ یہِ کوٗتاہ ہدایت یافتہٕ بنوو ربِ کائناتن؟ قریباً چھُ 1.5 لچھ صحابہ۔ کۭتیاہ؟ 1.5 لچھ صحابہ۔ 1.5 لچھس صحابو منٛز چھِ کٔژتام زٔنۍ ژارنہٕ آمٕتۍ، یِمن ونان چھِ کاتبینِ وحی، وحی لیکھن وٲلۍ، وحی لیکھن وٲلۍ۔ آسمان اوس گژھان کلام نٲزِل، یِمن اوس پِلناوان رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ 30 یا 31۔ 1.5 لچھو صحابو منٛز قریباً 1.25 لچھ علاوٕ صحابہٕ، یِمو منٛز چھِ 30 یا 31۔ یِمن 31 منٛز چھُ اکھ ناو، سُہ گوٚو حضرت معاویہ رضی اللہ تعالیٰ عنہ، ییٚمِس قلم دیُتُکھ، فرموس، یہِ آسمان آسہِ نٲزِل گژھان، ژٕ ٲسۍ زِ تہِ لیکھان، ژٕ ٲسۍ زِ تہِ۔ أمِس چھِ وَنان کاتبِ وحی۔ ییٚلہِ أمِس پٮ۪ٹھ یی شک کرنہٕ، یہِ کتھ پٮ۪ٹھ گوٚو شک؟ قرآنس پٮ۪ٹھ شک۔ یہِ کتھ پٮ۪ٹھ گوٚو شک؟ حدیثس پٮ۪ٹھ شک۔ اوے چھُ ونان امام مسلم سُنٛد وۄستاد، امام مسلم، سٲری پٔرِو رحمت اللہ، قرآن مجید پتہٕ صحیح ترین کتاب سۄ گٔے بخاری، بخاری پتہٕ سٲرسٕے امتس منٛز اتفاق صحیح ترین کتاب سۄ گٔے صحیح مسلم۔ امام مسلمس اوس وۄستاد، تٔمِس چھُ ناو امام ابو الزرعہ، امام ابو الزرعہ رحمت اللہ علیہ۔ سُہ فرماوان، اذا رأیت الرجل، ییٚلہِ تُہۍ وٕچھان ٲسِوُن کانٛہہ شخص، ینتقص احدا من اصحاب محمد صلی اللہ علیہ وسلم، سُہ آسہِ صحابہ صحابو منٛز کٲنٛسہِ کران تنقیص، کٲنٛسہِ کران سب و شتم، کٲنٛسہِ کران بُرٕ بلہٕ الفاظ پیش۔ لفظ تھٲیِو یاد، ینتقص احدا من اصحاب محمد صلی اللہ علیہ وسلم، سُہ آسہِ صحابہ صحابو منٛز کٲنٛسہِ کران بُرٕ بلہٕ الفاظ پیش، طعن و تشنیع آسٮ۪س کران، فاعلم، تُہۍ ٲسۍزیو زانان، انہ زندیق، سُے گوٚو زندیق۔ زندیق گوٚو سُہ یُس صحابہ صحابو منٛز آسہِ کٲنٛسہِ بُرٕ بلہٕ پیش، یُس صحابو منٛز کٲنٛسہِ بُرٕ بلہٕ کرِ پیش، تٔمِس مُتعلق کیٛاہ فرمووُکھ؟ من سب اصحابی، یُس میٲنِس کٲنٛسہِ صحابیَس بُرٕ بلہٕ ونہِ۔ از چھُ یِوان برملا بُرٕ بلہٕ وننہٕ۔ پتہٕ چھُ آسان پنٕنۍ سٲنۍ لڑکہٕ تہِ تماشہٕ وٕچھنہٕ خٲطرٕ۔ انا للہ و انا الیہ راجعون۔ تِم تہِ چھِ بعضے شکوک و شبہاتن اندر مبتلا۔ میٲنِس کٲنٛسہِ صحابیَس بُرٕ بلہٕ ووٚن، تٔمِس کیٛاہ چھُ؟ فعلیہ لعنت اللہ، تٔمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، والملائکۃ، بیٚیہِ ملائکۃ المقربینن ہٕنٛز لعنت، والناس اجمعین، بیٚیہِ تمام لُکن ہٕنٛز لعنت۔ میانیو عزیزو، میانیو شفیقو، پننِس منہجس تہٕ عقیدس کٔرِو مضبوٗطی سان رٲچھ، کیازِ کِسرِ تٔلۍ چھُو آب ژاننہٕ۔ گرن کُن دِیِو نظرا، گرن منٛز چھُ درٛٲمٕتۍ زُرۍ، پتہٕے چھو نہٕ أمِس زِٹھِس میون نیٚچُو تہٕ میون زُر کوٚت چھُ ووتمُت۔ أمِس کیٛاہ چھُ امیر معاویہس متعلق خیال؟ أمِس کیٛاہ چھُ حضرت ابابکر صدیقس متعلق عقیدٕ رضی اللہ تعالیٰ عنہ؟ أمِس کیٛاہ چھُ فاروق اعظمس متعلق عقیدٕ رضی اللہ تعالیٰ عنہ؟ أمِس کیٛاہ چھُ عائشہ رضی اللہ تعالیٰ عنہس متعلق عقیدٕ؟ أمِس کِتھ پٲٹھۍ چھُ زہر دٮ۪ماغس برنہٕ آمُت؟ یہِ کِتھ پٲٹھۍ چھُ پننہِ منہج نِش دوٗر کرنہٕ آمُت؟ یہِ کِتھ پٲٹھۍ چھُ پننٮ۪ن اسلافن نِش متنفر کرنہٕ آمُت؟ خیال کٔرِو، خیال کٔرِو، یُتھ نہٕ تُہۍ تِمن چیٖزن منٛز گٔژھِو آوٕرۍ، یِم چیٖز چٲنِس دیٖنس تہٕ ایٖمانس ضایع کرن۔ ساروی کھۄتہٕ بوٚڑ غم کُس چھُ کائناتس؟ تیٚلہِ سا کانٛہہ سا میون عزیز ؤتھِن تھوٚد، یُس دَپہِ تَمہِ کھۄتہٕ چھا کانٛہہ دۄہ غم، ساروی کھۄتہٕ عظیٖم غم، یُس زن تَمہِ ساتہٕ آو پیش، ییٚلہِ ییٚمہِ دُنیا انتقال کوٚر جناب محمد رسول اللہ۔ حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، فرمان، مدینس اوس ساروی کھۄتہٕ خوشی ہُنٛد دۄہ، ییٚمہِ دۄہ ہجرت کٔرِتھ آیہِ مکۃ المکرمہ پٮ۪ٹھ مدینہ منورہ محمد رسول اللہ۔ مدینس اوس ساروی کھۄتہٕ غمُک دۄہ، ییٚمہِ دۄہ 11 ہجری ٲس۔ کٔژ ہجری ٲس؟ 11 ہجری۔ تٲریٖخ کیٛاہ اوس؟ 12 ربیع الاول۔ تٲریٖخ کیٛاہ اوس؟ وار ٲس ژٔنٛدٕروار۔ وار کیٛاہ ٲس؟ ژٔنٛدٕروار۔ یہِ گژھِ نا تھاوُن یاد، یہِ گژھِ پننٮ۪ن بچن ونُن۔ کالچن دلیٖل، موبایل گژھِ کمٕے دیُن چلاونہٕ۔ پتہٕ گژھٮ۪س أکِس أکِس صحابی سٕنٛز سیٖرت باوٕنۍ۔ پتہٕ گژھٮ۪س رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ سیٖرتِ مبارکُک اکھ اکھ ورق پرُن۔ اکھ اکھ ورق۔ 11 ہجری ٲس۔ کیٛاہ ٲس؟ ربیع الاول اوس۔ کیٛاہ اوس؟ ربیع الاول اوس۔ ژٔنٛدٕروار اوس۔ 12 ربیع الاول اوس، ییٚمہِ ساتہٕ ییٚمہِ دُنیا انتقال کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ کھۄتہٕ اوسا کانٛہہ غم اُمتس بوٚڑ؟ اوسا کانٛہہ؟ یہِ چھُ سُہ غمُک دۄہ، یہِ چھُ سُہ غمُک دۄہ۔ اَمہِ دۄہ گوٚو نہٕ کٕہٕنۍ اَتھ جنازس امامت کرنہٕ خٲطرٕ تیار۔ اَتھ جنازس گوٚو نہٕ کٕہٕنۍ اجتماعی طور امامت کرنہٕ خٲطرٕ تیار۔ ابا بکر صدیقس دوٚپُکھ، "ژٕ کر امامت"، رضی اللہ تعالیٰ عنہ۔ دوٚپُن، "بہٕ ہٮ۪کہٕ نہٕ امامت کٔرِتھ، ییٚلہِ برونٛٹھ کنہِ آسہِ جسدِ مبارک محمد رسول اللہ۔" فاروق اعظمس ووٚنُکھ، "ژٕ کر۔" عثمان ذی النورس ووٚنُکھ، "ژٕ کر۔" علی المرتضیٰ رضوان اللہ تعالیٰ علیہ، عشرہ مبشرہ، کٕہٕنۍ گوٚو نہٕ تیار۔ اصحاب بدر، کٕہٕنۍ گوٚو نہٕ تیار۔ اصحاب شجرہ، کٕہٕنۍ گوٚو نہٕ تیار۔ فتح مکہ برونٛہہ ایمان انن وٲلۍ، کٕہٕنۍ گوٚو نہٕ تیار۔ پانٛژھ پانٛژھ، 10 10، 12 12 نفر ژاے حجرس منٛز، انفرٲدی طور پوٚرُکھ جنازٕ، سلام گُزٲرُکھ، درود پوٚرُکھ تہٕ نٮ۪بر درٛایہِ۔ مگر اتھ غم کِس دۄہس چھا اُمت تہِ کران یہِ از چھُ کرنہٕ چھا یِوان؟ فاروق اعظم رضی اللہ تعالیٰ عنہن رچایہِ نا تلوار اتھس کٮ۪تھ۔ تٔمۍ وَنان، یُس دپہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر موتس سۭتۍ ملاقات، تٔمِس چھِ پنٕنۍ بچہِ کرٕنۍ یتیٖم، پنٕنۍ خاندارِنۍ کرٕنۍ مۄنٛڈ۔ تٔمِس پوٚر نا واز ابا بکر صدیقن۔ اسہِ کیٛاہ قصوٗر؟ أسۍ تہِ چھِ یِہوٚے واز پران۔ تعزیت چھُ ترٛٮ۪ن دۄہن۔ تعزیت کٔژَن دۄہن چھُ؟ غم چھُ رٹُن خاندارنہِ 4 رٮ۪تن تہٕ 10 دۄہن ییٚلہِ خاندار گُزرٮ۪س۔ اور یہِ تعزیت تہِ چھُ شرعی حدوٗدن اندر تہٕ احکامن اندر۔ از اگر مسلمان چھُ، 61 ہجری اندر چھُ گوٚمُت واقعہ۔ از چھُ مسلمان 1447 ہجری اندر، 61 ہجری اندر واقعہ گژھنہٕ پتہٕ 1447 ہجری اندر صحابن بُرٕ بلہٕ ونان، انا للہ و انا الیہ۔ امہِ کھۄتہٕ کُس چھُ بدقسمت قوم یُس 61 ہجری اندر واقعہ گوٚو، ییٚمہِ سۭتۍ عظمت گٔے حٲصِل حضرت حسین رضی اللہ تعالیٰ۔ سون چھُ منہج، امام ابن تیمیہ رحمت اللہ علیہ کوٚرمُت یہِ منہج بیان، فرماوان، ییٚمۍ حسین رضی اللہ تعالیٰ عنہ کوٚر قتل، ییٚمۍ اتھ پٮ۪ٹھ معاونت کٔر، یا یُس خۄش گوٚو حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس پٮ۪ٹھ، تٔمِس پٮ۪ٹھ ٲسِن لعنت اللہ، تٔمِس پٮ۪ٹھ ٲسِن لعنت اللہ۔ مگر اتھ آڑس منٛز پتہٕ صحابن تنقید کرُن، پتہٕ عائشہ ہدفِ تنقید ٹھہراوٕنۍ، پتہٕ معاویہ ہدفِ تنقید ٹھہراوُن رضی اللہ تعالیٰ عنہ، تہٕ اکھ سنی مسلمان اتھ حامی برن، یہِ کوٗتاہ بدقسمت چھُ۔ سُہ کتہِ ہیٚکہِ پننِس پانس ؤنِتھ، بہٕ گوس اہل السنہ والجماعت، بہٕ گوس اہل السنہ والجماعت؟ یِہوٚے بہٕ کرٕ مختصر وۄنۍ حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ خط لیکھان، کٔمِس لیکھان خط؟ عائشہ رضی اللہ تعالیٰ عنہس۔ فرمان چھِس، مےٚ کر تہٕ وصیت تہٕ نصیحت، مگر گٔژھ آسٕنۍ مختصر تہٕ جامع، مختصر تہٕ جامع۔ وۄنۍ چھُس خط لیکھان، عائشہ رضی اللہ تعالیٰ عنہا۔ اما بعد، فانی سمعت رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ بوٗزمُت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوز سا، قول کیٛاہ چھُ؟ من التمس رضا اللہ بسخط الناس۔ ییٚمۍ صاحبن رۄب کوٚر رٲضۍ، لُکھ گٔیَس ناراض۔ تٔمۍ وُچھ نہٕ لُکھ کَمہِ انداز چھِ، اَمے انداز پوٚرُن واز، تٔمۍ ووٚن حق۔ لُکن خۄش گوٚوا یا؟ تٔمۍ ووٚن قرآن، تٔمۍ ووٚن حدیث، تٔمۍ ووٚن اسلافن ہٕنٛز تاریخ۔ من التمس رضا اللہ بسخط الناس کفاہ اللہ مؤنة الناس۔ ییٚمِس لُکھ گٔے ناراض، رب العالمین کوٚرُن رٲضۍ، تٔمِس چھُ کٲفی لُکن مقابل ذاتِ پاکِ حضرت اللہ۔ ومن التمس رضا الناس بسخط اللہ۔ ییٚمۍ دوٚپ لُکھ گژھن واہ واہ کرٕنۍ، سبحان اللہ کرٕنۍ، لُکھ گژھن مالہٕ ترٛاوٕنۍ، لُکھ گژھن خۄش گژھٕنۍ، بہٕ پرٕ تی یہِ لُکن مزاجس چھُ ویان۔ ومن التمس رضا الناس بسخط اللہ وکلہ اللہ الی الناس۔ گوٚبرو معاویہ رضی اللہ تعالیٰ عنہ، ییٚلہِ ماجہِ نِش چھُکھ یژھان نصیحت بوزٕنۍ، موج چھے دپان، اگر لُکھ گژھن سٲری ناراض، ناراض گژھِ نہٕ گژھُن پروردگار۔ اگر ہا لُکھ گژھن ناراض تہٕ گژھن ناراض، رۄب ییٚمِس رٲضۍ آسہِ، تٔمِس چھُ کٲفی لُکن مقابل پروردگار۔ مگر ییٚمۍ لُکھ کٔرۍ رٲضۍ، رۄب کوٚرُن ناراض۔ تاریخ بدلووُن، قرآن بدلووُن، حدیث بدلووُن، منہج سلف بدلووُن۔ أمِس روٗد نہٕ پاس و لحاظٕے۔ اما مےٚ تہِ ما چھُ صُبحن جواب دیُن در دربارِ حضرت اللہ جل شانہ؟ پنُن دُنیا بناونہٕ خٲطرٕ چھِ آز کِتھ پٲٹھۍ قرآن مجیدس تاویل کرنہٕ یِوان، کِتھ پٲٹھۍ احادیث مبارکن تاویل کرنہٕ یِوان، کِتھ پٲٹھۍ منہج سلف بدلاونہٕ یِوان، کِتھ پٲٹھۍ چھُ معنوی تعریف کرنہٕ یِوان۔ معنوی تعریف، امہِ خٲطرٕ چھُ پرُن گوٚبرن۔ معنوی تعریف کِتھ پٲٹھۍ چھُ کرنہٕ یِوان؟ یِمو لُکھ آسن رٲضۍ کٔرمٕتۍ، رۄب آسن ناراض کوٚرمُت، وکلہ اللہ الی الناس، دۄہ واتہِ یِمن صاحبن کرِ لُکنٕے حوالہٕ پروردگار۔ اور اللہ تعالیٰ ونٮ۪س قیامس دۄہ، ژےٚ چھے پتہ کیٛاہ ونٮ۪س قیامس دۄہ؟ فرمایس، ژےٚ چھتھ عمل کٔرمٕژ لُکھ خۄش کرنہٕ خٲطرٕ، ژےٚ چھُتھ واز پوٚرمُت لُکھ خۄش کرنہٕ خٲطرٕ، ژےٚ چھُتھ تبلیغ کوٚرمُت لُکھ خۄش کرنہٕ خٲطرٕ، ژےٚ چھُتھ معنوی تحریٖک کٔرمٕژ لُکھ خۄش کرنہٕ خٲطرٕ۔ یِم خۄش کٔرِتھ گژھ ژھانڈ تِمنٕے نِش وۄنۍ اجر۔ چانہِ کُنہِ تہِ عملہِ چھُنہٕ اجر دِنہٕ وول ذاتِ پاکہِ حضرت اللہ۔ یتھ منہجس چھُ یِہوٚے امتیاز۔ یہِ منہج چھُ دپان زٕے ٲسِن، ترٛیٚیہِ ٲسِن، ژورے ٲسِن، پننٮ۪ن اسلافن ہٕنٛدۍ بٔنِو وفادار، کتاب و سنتٕکۍ بٔنِو وفادار۔ برکت کرن وول چھُ پروردگار، فٲصلہٕ کرن وول چھُ پروردگار، اجر دِنہٕ وول چھُ پروردگار، کامیٲبی دِنہٕ وول چھُ پروردگار۔ لوٗکن چھِ أسۍ اکٲے کتھ باوان، سُہ گوٚو کتاب و سنت رٔٹِہُن مضبوٗطی سان۔ اتھ مقابل یِم از خرافات چھِ باونہٕ یِوان، یِم از کتاب و سنتس منٲفی واقعات چھِ بیان کرنہٕ یِوان، تِم ہیٚکنو نہٕ نجات دِتھ کینٛہہ۔ تِم چیٖز ہیٚکنو نہٕ رۄب سٕنٛدِس دربارس اندر کامیٲبی تہٕ کامرٲنی پیش کٔرِتھ کینٛہہ۔ کامیٲبی تہٕ کامرٲنی خٲطرٕ چھُ زٕ چیٖز ترٛٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرموو، ما ان تمسکتم بہما، یوٚتام یِمن دۄن چیٖزن کٔرِو مضبوٗطی سان تھپھ، میٲنۍ چھو بشارت، لن تضلوا، گمراہ گٔژھِو نہٕ، گمراہ گٔژھِو نہٕ کینٛہہ۔ ییٚلہِ یِم زٕ چیٖز ترٛٲوِتھ خرافات تہٕ بدعات رٔٹِو، یِمو بدعاتو از تمام بستین چھُ نال وولمُت۔ محرمس منٛز گٔے الگ بدعات، ربیع الاولس منٛز گٔے الگ بدعات، صفرس منٛز گٔے الگ بدعات، باقٕے رٮ۪تن اندر گٔے الگ الگ بدعات۔ کتاب و سنتس چھِ تِتھ پٲٹھۍ یِوان پردٕ ترٛاونہٕ، عقل چھِ حیران گژھان۔ منٛزٕ چھُس بہٕ تہِ موبایل کھولان تہٕ پتہٕ چھُس بوزان، کم چۄگہٕ چھِ لٲگِتھ آسان، کم ٹوپہِ تہٕ کم کاراکُلی چھِ دِتھ آسان، وننہٕ کیٛاہ چھُ یِوان تہٕ حٲران چھُس گژھان، بوزن وٲلۍ تہِ کیٛاہ چھِ، حٲران چھُس گژھان منٛزٕ بوزن وٲلۍ تہِ کیٛاہ چھِ؟ یِم کتھ چھِ سبحان اللہ کران؟ یِم کتھ چھِ واہ واہ؟ یِم کتھ چھِ واہ واہ کران؟ ہنا بٔنِو حساس تہٕ بیدار، فطین تہٕ چالاک روٗزِو۔ خۄدا را کٔرِو انصاف پننِس دیٖنس سۭتۍ، پننِس ایٖمانس سۭتۍ کٔرِو انصاف، پنُن ایٖمان بچاونٕچ کٔرِو کوٗشش، کیازِ ٲخر زمانٕچ پیشن گویی کٔروٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ اکہِ نیرنو عٲلِم، یِم علماء حق آسنو، تِم نیرنو، پتھ کُن روزنو جہلا۔ کیٛاہ روزنو؟ پتھ کُن کیٛاہ روزنو؟ تِم کھسنو یُتھس، یِمن نہٕ کتاب سنتس پٮ۪ٹھ نظر آسہِ، یِم صرف خرافات تہٕ بدعاتن آسن لول بران۔ لُکھ پرژھن تِمنٕے مسلہٕ، یِمن نہٕ علمس پٮ۪ٹھ نظر آسہِ کینٛہہ، کتاب سنتس پٮ۪ٹھ نظر آسہِ کینٛہہ۔ البتہ وضع قطع آسہِ تمہِ انداز، لباس آسہِ تمہِ انداز، لُکن آسن بنان، یِم گٔے علامہ، یِم گٔے مولانا، یِم گٔے فاضل۔ تمہِ انداز آسن تِم پنُن وضع قطع کران پیش۔ میانیو عزیزو، فرمووُکھ، ییٚلہِ تِمن لُکھ آسن مسلہٕ پرژھان، تِم آسن پانہٕ تہِ گمراہ تہٕ لُکن تہِ کرن گمراہ۔ تِم آسن پانہٕ تہِ گمراہ، لُکن تہِ کرن گمراہ۔ اماموں کو پرکھ لو امامت سے پہلے، کہیں اماموں کی صورت میں کوئی رہزن نہ مل جائے، کوئی رہزن نہ مل جائے۔ میانیو عزیزو، یہِ جماعت چھو نہٕ کٲنٛسہِ ہٕنٛز دُشمن، یہِ جماعت چھو تُہنٛز خیر خواہ۔ ییٚمۍ جماعتن چھِ تِم ثبوٗت کٔرمٕتۍ پیش تہٕ أتھۍ سۭتۍ اختتام۔ أمِس ٲسۍ پکناوان ہتہٕ کٔڑۍ کٔرِتھ مولانا انور شُپیانی، سٲری پٔرِو رحمت اللہ، ہتہٕ کٔڑۍ کٔرِتھ۔ کیٛاہ ٲسِس پرناوان؟ ملکھا کینٛہہ، یعنی مرگُزار کینٛہہ، قبرستان کینٛہہ۔ مولوی صٲب اوس پران قبرِ پٮ۪ٹھ میتس قرآن۔ ییٚمۍ ووٚنُس مولوی صٲبن، أمِس چھِ ہتہٕ کٔڑۍ کٔرِتھ، أمِس چھُ پُلیٖس پکناوان۔ أمۍ دوٚپ أکِس پُلیٖس مینس، دوٚپنس، ہے، 2 مِنٹ دِتھ مےٚ ییٚمِس مولوی صٲبس سۭتۍ کتھ کرنہٕ خٲطرٕ۔ یہِ گوٚو مولوی صٲبس کُن مُخاطب، دوٚپنس، مےٚ پریاو یِہوٚے قرآن زِندن، مےٚ لگایکھ ہتہٕ کٔڑۍ۔ ژٕ چھُکھ یِہوٚے قرآن پران مردن، ژےٚ چھُے واہ واہ، ژےٚ چھُے واہ واہ۔ یہِ قرآن چھُ زِندن ہٕنٛدِ خٲطرٕ، پنٕنۍ بچہِ پرنٲوہُکھ۔ ییٚلہِ تُہۍ پانہٕ ٲسِو باخبر، پتہٕ ہیٚکہِ نہٕ مےٚ ہیوٗ طالبہِ علم یا بیٛاکھ ہیوٗ طالبہِ علم تۄہہِ امہِ کتاب سنت کہِ منہج نِش دوٗر کٔرِتھ۔ مگر أسۍ چھِ کتاب سنتس نِش أنۍ۔ کٲشِر کیٛاہ ونان؟ کٲشِر ونان، أنِس مُش ہاوُن نہ ثواب نہ گۄناہ۔ أسۍ گٔے ہمیشہِ استحصٲلی عنصرن ہٕنٛدِ استحصالٕکۍ شکار۔ وجہ چھُ یِہوٚے، اَسہِ چھُنہٕ پانس علم کینٛہہ۔ اَسہِ وننہٕ چھُ یِوان، أسۍ چھِ کران سٲرسٕے واہ واہ، أسۍ چھِ کران سٲرسٕے واہ واہ۔ ییٚلہِ اَسہِ پانہٕ علم آسہِ، توے ووٚن مےٚ ابتداہس اندرٕے، کامیٲبی چھو ترٛٮ۪ن لفظن منٛز، اقرأ، علمہ، القلم۔ ییٚلہِ پانہٕ بٔنِو پرن وٲلۍ، پانہٕ بٔنِو ہیٚچھن وٲلۍ، پانہٕ بٔنِو قلم اتھس منٛز رٹن وٲلۍ۔ یتھ نوٗر باغ حلقس منٛز تۄہہِ چھُو ربن علماء تہِ کٔرمٕتۍ عطا، مدرس تہِ کٔرمٕتۍ عطا۔ ییٚتہِ تُہۍ اجتماع چھِو کران، تتہِ گٔژھِو شامن یہِ جامع سیمنٹ کٔدلس اندر یُس چھُ، ریاض الصالحینُک اکھ اکھ حدیث مبارک پٔرِو، احسن البیانُک اکھ اکھ آیت کریمہ پٔرِو۔ کھۄفتن پتہٕ ٲسِو 10 منٹ دِوان، احسن البیانُک ٲسِو اکھ اکھ آیت کریمہ پران۔ بلوغ المرام تھٲیِو پننہِ مسجد منٛز، ریاض الصالحین تھٲیِو پننہِ مسجد منٛز، نماز نبوی تھٲیِو پننہِ مسجد منٛز، حصن المسلم تھٲیِو پننہِ مسجد اندر۔ امہِ پتہٕ کٔرِو پننٮ۪ن بچن یہِ تعلیٖم و تربیت پیش۔ ییٚلہِ تِم انشاءاللہ تعلیٖم و تربیتس اندر یِن، تِم ہیٚکن نہٕ پتہٕ غٲرن ہٕنٛدِ استحصالٕکۍ شکار گٔژھِتھ کینٛہہ۔ از چھُ مےٚ سخت تشویش گژھان تِمن لڑکن پٮ۪ٹھ، یِم زن منہج سلف، تِہنٛدۍ پرٛٲنۍ ٲسمٕتۍ پیروکار، تِمن پننٮ۪ن گوٚبرن، یِم پنُن پان گُزارن حنفی باین اندر، تِمن منہج الحمدللہ کتاب و سنتُک، از چھِ تِم تتھ چیٖزس منٛز مبتلا۔ از چھِ تِم محرمس اندر تِم پوسٹ کران اپلوڈ، ییٚتہِ پٮ۪ٹھ شک چھُ گُزران، یِمن چھِ عظمت صحابہ گٔمٕژ کم، یِمن چھُ احترام صحابہ گوٚمُت کم، یِم چھِ صحابن ہٕنٛدِس بارس اندر گٔمٕتۍ شکوک و شبہاتن اندر مبتلا۔ میڈیاہس پٮ۪ٹھ چھِ تِم یِوان، یِم زن تۄہہِ یِمن عظیٖم صحابن متعلق چھِ شکوک و شبہات پٲدٕ کرنٕچ مذموم کوٗشش کران۔ لہذا خبردار روٗزِو، پنُن پان بچٲیِو یِمو مذموم کوٗششو نِش۔ رب کٔرِن بیمارن شفا۔ سجاد احمد کی والدہ بیمار ہیں، دعائے شفا کے لیے 500 روپیہ۔ نثار احمد صوفی، دعائے شفا کے لیے 500، دعائے شفا کے لیے بہت سارے لوگوں نے التماس کی ہے۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے بیمارن شفائے کاملہ، شفائے عاجلہ کٔرنکھ عطا۔ اکھ بچی چھِ بیمار، اللہ تعالیٰ کٔرِن تٔمِس تہِ شفائے کاملہ، تٔمِس تہِ شفائے عاجلہ۔ اکھ شخص تہٕ أمِس چھِ بچی بیمار، اللہ تعالیٰ کٔرِن أمِس تہِ، أمِس بچی ہٕنٛدِس بارس اندر شفائے کاملہ، شفائے عاجلہ عطا۔ دپان أمِس ہسا چھِ واریاہ زیادٕ رقم لگان، یہِ ہسا چھِ وٕنکیٚنس انتہٲئی زیادٕ اتھ سلسلس اندر پریشان۔ رب العالمین کٔرِن أمِس صاحبس تہِ امہِ پریشٲنی نِش آزاد۔ بیٛاکھ چھُ، ییٚمۍ سٕنٛز بیٚنہِ چھِ صورہ ہسپتالس اندر زیر علاج، رب کٔرِن أمِس سانہِ ہمشیرس تہِ شفائے کاملہ، شفائے عاجلہ۔ یِمو یہِ اجتماع منعقد کرنس اندر معاونت چھِ کٔرمٕژ، ڈائریکٹلی، انڈائریکٹلی، بالواسطہ، بلا واسطہ، رب العالمین کٔرِن تِہُنٛد یہِ معاونت پننہِ دربار قبول۔ امیُک خیر، امیُک نعم البدل کٔرنکھ عطا پروردگار۔ بچہِ چھُ بیمار، تس کٔرِن شفائے کاملہ۔ مؤذن مسجد نور محمد بیمار ہے، رب العالمین کٔرنکھ شفائے کاملہ، شفائے عاجلہ۔ تۄہہِ چھُ معلوم کہِ موسم گوٚو ناساز، امہِ موٗجوٗب ہیٚکہِ نہٕ سٲری مُسلمان یور یِتھ، مگر یِمو ٲس واریاہ کالہٕ ہٮ۪تھ یِمن گُزٲرِش کٔرمٕژ ذِمہٕ دارن۔ تہٕ نور باغس اندر دیُت مےٚ پٔتمٮ۪ن دۄن ترٛٮ۪ن رٮ۪تن منٛز یہِ دوٚیِم، تہٕ اللہ تعالیٰ ہن چھُ یِمن، ییٚمہِ دۄہ اجتماع چھُ آسان، تمہِ دۄہ چھُ رحمتِ باران کران نٲزِل۔ پروردگار اللہ تعالیٰ ہن چھُ یِمن یہِ شرف کوٚرمُت عطا۔ آز اوس سخت ضروٗرت، سٮ۪ٹھاہ ٲس زٔمیٖن دٔزمٕژ، اللہ تعالیٰ ہن کوٚر وٕنکیٚنس پننہِ رحمتُک نزول۔ رب العالمین کٔرِن سٲنِس زٔمیٖنس اندر، سٲنِس فصلس تہِ برکت عطا، سانٮ۪ن میوہ جاتن تہِ کٔرِن برکت عطا، سانٮ۪ن باغاتن تہِ کٔرِن برکت عطا۔ مدر چھِ بیمار، تس کٔرِن شفائے کاملہ، شفائے عاجلہ۔ یتھ مسجد شریفس ووٚتھ ٲدۍ روٗد تہِ، امیُک مطلب گوٚو یتھ مسجد شریفس چھِ تُہنٛدِ تہٕ میانہِ معاونتٕچ ضروٗرت۔ کرہوسا؟ کرہوسا؟ نہ، لٔتی پہم گوٚو انشاءاللہ۔ زورٕ پہمتھ کٔرِو انشاءاللہ، امہِ سۭتۍ گژھٕ بہٕ خۄش انشاءاللہ۔ کیازِ اگر گرس روٗد وسہِ، أسۍ کۭتیاہ پریشان گژھو۔ یہِ چھُ رۄبہٕ سُنٛد گرٕ۔ تۄہہِ نور باغ کہِ حلقہٕ کٮ۪ن مُسلمانن، سیٖمٹھ کٔدلہٕ کٮ۪ن مُسلمانن ما گژھِ سوال، یتھ مسجد اوس روٗد وسان، تۄہہِ چھُو نہٕ یتھ چھت ہیوٚکمُت بنٲیِتھ کینٛہہ۔ از بناوہو چھت، بناوہو سا؟ بناوہو سا؟ ؤتھِو تیٚلہِ تھوٚد، کانٛہہ سا دپہِ، میٲنۍ تھٲیِو 50,000، میٲنۍ تھٲیِو 10,000، میٲنۍ تھٲیِو 20,000۔ ٹیٖن یہِ لگہِ، سُہ گوٚو میون، لٔکٕر یہِ لگہِ، تہِ گٔے میٲنۍ۔ بہٕ وٕچھِ، یہِ چھُ شہرِ سرینگر، وٲنیارس منٛزٕے اوترٕ کوٗتاہ گوٚو، الحمدللہ رب العالمین۔ یِم چھِ کٔژ تام زٔنۍ ییٚتہِ سیٖمٹھ کٔدلس اندر، یِمن چھِ سانہِ معاونتٕچ ضروٗرت۔ مےٚ چھِ پوٗرٕ وۄمید تُہۍ سٲری کٔرِہُکھ یِم خۄش، خۄش کرِ تُہنٛدِس اہل و عیالس پروردگار، تُہنٛدٮ۪ن امواتن تہِ کرِ مغفرت، سانٮ۪ن امواتن تہِ کرِ مغفرت۔ رب العالمین کرِ تُہنٛدٮ۪ن طلبہ طالباتن تہِ کامیاب، سانٮ۪ن طلبہ طالباتن تہِ کامیاب۔ مےٚ چھُ پنُن عزیز سۭتۍ، یِمن چھِ پنٕنۍ نانی جان سخت بیمار آز۔ رب العالمین کٔرِن تٔمِس تتھ عالمس اندر پنٕنۍ رحمت تہٕ پنُن کرم کٔرنس عطا، یتھ عالمس اندر سۄ وٕنکیٚنس چھِ۔ رب کٔرنس یِم لمحات سہل تہٕ آسان، رب کٔرنس یِم لمحات سہل تہٕ آسان۔ یِم وٕنکیٚنس بیمار، تِمن کٔرِن شفا، یِم گرن منٛز بیمار، تِمن تہِ کٔرِن شفا۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تُہنٛدۍ سٮ۪ٹھاہ زیادٕ مشکوٗر و ممنوٗن، یِمو یوٚتھنس تشریف اننہٕ پتہٕ یتھ مجلس رونق بخش۔ رب کٔرنو یہِ رونق دُنیاہس اندر تہِ عطا، آخرتس اندر تہِ عطا، قبرِ اندر تہِ عطا۔ وآخر دعوانا أن الحمد لله رب